أعوذ بالله السميع العليم من الشيطان اللعين الرجيم. بسم الله الرحمن الرحيم. الحمد لله رب العالمين، خالق الخلائق أجمعين، والعاقبة لأهل التقوى واليقين. مالك يوم الدين، والجنة للمؤمنين، والنار للعاصين. والصلاة والسلام على النبي الأمي العربي القرشي الأبطحي التهامي السيد البهي السراج المضيء الكوكب الدري صاحب الوقار والسكينة المدفون بأرض مدينة العبد المؤيد والرسول المسدد المصطفى الأمجد المحمود الأحمد أبي القاسم مصطفى محمد. ثم الصلاة والسلام على السيد المطهر والإمام الغضنفر أبي شبير وشبر قاسم طوبى وسقر الأنزع البتين الأشرف المتين الأشجع المكين الناصر المعين الولي الدين الوالي الولي مظهر العجائب ومظهر الغرائب إمام المشارق والمغارب الذي حبه فرض على الحاضر والغائب أسد الله الغالب غالب كل غالب مطلوب كل طالب صاحب المفاخر والمناقب الإمام بالحق والأمير المطلق أبي الحسنين علي بن أبي طالب. صلوات. وعلى عترته الطيبين الطاهرين. أما بعد، قال الله تبارك وتعالى في محكم كتابه المجيد وفرقانه الحميد. بسم الله الرحمن الرحيم. اقرأ باسم ربك الذي خلق. خلق الإنسان من علق. اقرأ وربك الأكرم. الذي علم بالقلم. علم الإنسان ما لم يعلم. اکھ صلوات۔ السلام عليكم ورحمة الله وبركاته. خداوندِ کریم تھٲوِن اَسہِ سارنٕے بصحت و سلامت۔ اَسہِ سارنٕے ہٕنٛدِس ایٖمانس، معرفتس منٛز کٔرِن مزید تہٕ مزید اضافہٕ عطا۔ ماہِ رجبہٕ کٮ۪ن یِمن ایامن ہٕنٛدۍ ثواب کٔرِن اَسہِ سارنٕے عنایت۔ ییٚمِس مرحوٗم تہٕ مغفوٗر سٕنٛدِس یادس منٛز یہِ برسی، یہِ مجلسِ ترحیٖم منعقد چھِ، خداوندِ کریم کٔرِن أمِس بحق 14 معصومیٖن و بحق پیامبر اعظم حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلم رحمت، بخشش تہٕ مغفرت عطا۔ با دوست داران، حب داران حضرت فاطمۃ الزہرا سلام اللہ علیہا کٔرنس محشوٗر۔ ییٚمہِ مجلسہِ ہُنٛد اکھ اکھ حرف کرو ہدیہِ ایٖصالِ ثواب أمۍ سٕے مرحوٗمس۔ یوٗتاہ یتھ مجلسہِ منٛز وننہٕ یِیہِ، یوٗتاہ بوزنہٕ یِیہِ، تِم سٲری کرو ہدیہِ ثواب أمِس مرحوٗمس تہٕ مغفوٗر سٕنٛدِ خٲطرٕ۔ 30مہِ سپارِ ہٕنٛزٕ کینٛہہ آیتہٕ پرِ مےٚ تُہنٛدِس خدمتس منٛز۔ اقرأ باسم ربك الذي خلق۔ اقرأ، پر سا، باسم ربك، پننِس خداے سٕنٛدِ ناوٕ سۭتۍ۔ پر سا خداے سٕنٛدِ ناوٕ سۭتۍ۔ الذي خلق، اقرأ باسم ربك الذي خلق۔ ییٚمۍ پٲدٕ کوٚر۔ پر سا پننِس خداے سٕنٛدِ ناوٕ سۭتۍ ییٚمۍ پٲدٕ کوٚر۔ کیٛاہ کوٚرُن پٲدٕ، مےٚ چھَنہٕ پَے۔ یعنی یہِ کینٛژھا چھُ ژٕ پٲداوار وٕچھان، مخلوق وٕچھان، سۄ کٔر تٔمی پٲدٕ۔ تٔمۍ سٕنٛدے ناوٕ سۭتۍ کر شروٗع تہٕ پر تٔمۍ سٕنٛدے ناوٕ سۭتۍ۔ یہِ چھِ گۄڈٕنِچ آیت۔ دوٚیِم آیت کیٛاہ چھِ اَتھ؟ اقرأ باسم ربک الذی خلق، پتہٕ خلق الانسان من علق۔ یہِ چھُ سُہ خۄدا، خلق الانسان، أمۍ کوٚر انسان خلق، أمۍ کوٚر انسان پٲدٕ من علق، علقہٕ سۭتۍ۔ علقس وٕچھ مےٚ معنی کیٛاہ چھُس۔ علقس چھُ اصلی لغوی معنی یتھ أدریار آسہِ۔ چھُنہ کانٛہہ چیٖز آسان یُس لٲرِتھ گژھان چھُ، چسپندہ آسان۔ اتھ کیٛاہ ونو أسۍ کٲشِر پٲٹھۍ؟ یُس لٲرِتھ گژھان چھُ، اتھ چھِ ونان علق، مایہِ، مایہِ۔ الذی خلق الانسان من علق۔ یہِ چھُ سُہ خۄدا ییٚمۍ انسان مایہِ پٮ۪ٹھ پٲدٕ کوٚر، یتھ چکناہٹ آسہِ۔ علقس کوٚر واریاہ ترجمہٕ، واریاہ تفسیٖر کوٚر مفسرو۔ یہِ چھا سُہ مایہِ یتھ نطفہ ونان چھِ؟ یہِ چھا سُہ مایہِ یُس ایلیمنٹن ہُنٛد نیکٹر آسان چھُ، منرلن ہُنٛد نیکٹر آسان چھُ؟ یہِ چھا سُہ مایہِ ییٚلہِ زٕ نطفہٕ رلن، پتہٕ بنہِ فارمیشن آف زایگوٹ، سُہ خوٗنُک لوتھڑا اکھ بطنِ مادرس منٛز، تتھ تہِ ونوا أسۍ مایہِ؟ مفسرو دِژ واریاہ رایہِ اتھ مایس متعلق۔ خلق الانسان من علق۔ یہِ چھُ سُہ خۄدا، پٔرِو اکھ صلوات گۄڈٕ۔ خلق الانسان من علق، یہِ چھُ سُہ خۄدا ییٚمۍ انسان علقہٕ پٮ۪ٹھ بنوو، علقہٕ پٮ۪ٹھ۔ پتہٕ کیٛاہ کوٚرُن؟ ترٛیٚیِم آیت کیٛاہ چھِ؟ خلق الانسان من علق، اقرأ وربک الاکرم، پر سا، چون خۄدا چھُے بوٚڑ کریٖم۔ یہِ کُس کریٖم خۄدا چھُ؟ اقرأ وربک الاکرم الذی علم بالقلم، ییٚمۍ ژٕ ہیٚچھنوونکھ قلمہٕ سۭتۍ، ییٚمۍ قلمٕچ تعلیٖم ژےٚ دِژنَے۔ علم بالقلم، قلمُک ہیٚچھنوونکھ، قلمہٕ سۭتۍ دِژنَے تعلیٖم۔ کۄس تعلیٖم دِژنَے اِنسانا ژےٚ؟ سۄ تعلیٖم، علم الانسان ما لم یعلم۔ اِنسان اوس نہٕ تہِ زانٲنی، تہِ زانرو خۄدایَن۔ اِنسان اوس نہٕ تہِ زانٲنی، خۄدایَن زٲنۍرو۔ أسۍ دَپو، خۄدایا، یہِ کیٛاہ چھِو تُہۍ فرماوان؟ اِنسان اوس نہٕ تہِ زانٲنی، خۄداینٕے زٲنرایا أسۍ؟ نہ، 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 مےٚ پوٚر کِتابہٕ، مکتب گٔے لۄکچار پٮ۪ٹھ، سکوٗل گٔے، اَسہِ زون پَتہٕ سورُے کینٛہہ۔ خۄدایَن کَتہِ زٲنرٲے؟ 2 منٹ کے لیے۔ اصلی چھَنہٕ یہِ دٔلیٖل کینٛہہ، دٔلیٖل چھےٚ بدل۔ یہِ چھُ ظٲہِر اکھ چیٖزا اکھ۔ اَتھ وٕچھو وۄنۍ بٲطنَس سۭتۍ کیٛاہ دٔلیٖلا چھےٚ۔ ییٚمہِ وِزِ خۄداوندِ کریٖمن حضرت آدم علیہ الصلوۃ والسلام پٲدٕ کوٚر، خلق کوٚر، پتہٕ فرمووُن، "وعلم آدم الاسماء کلہا"۔ یِم تہِ علم ٲسۍ، یِم تہِ ناو ٲسۍ، یِم تہِ اسما ٲسۍ، تِم کٔرۍ مےٚ سٲری ودیعت حضرت آدمس منٛز برونٛٹھٕے۔ پرنس چھِ پتہٕ زٕ قٕسم۔ یہِ کینٛژھا دُنیاہس منٛز علما چھُ، سُہ چھُ انسانس منٛز۔ سُہ چھُ انسانس منٛز، منٛز چھُ علم۔ پرنس چھِ وۄنۍ زٕ طریٖقہٕ۔ اکھ پرُن گوٚو، اگر کُنہِ جایہِ حوض خٲلی آسہِ، أسۍ انو آب بالٹیٖن، بالٹیٖن ترٛاوو حوضس منٛز، آب بالٹیٖن ترٛاوان حوضس منٛز، آب بالٹیٖن ترٛاوان، یہِ چھُ گژھان بٔرِتھ۔ اگر پتہٕ نلکہٕ یَلہٕ ترٛاوو اتھ یا زدٕ کرو اتھ حوضس، آب چھُ ہٮ۪کان، یوٗتاہ خرچاوس تیوٗت مۄکلٮ۪س۔ بیٛاکھ گوٚو حوض نہٕ بناوُن کینٛہہ، کھنُن أتھۍ زٔمیٖنس، کھنُن کھنُن، تَلہٕ نیرِ آب، تَلہٕ نیرِ آگُر، تَلہٕ نیرِ خزانہٕ۔ علمس تہِ چھِ زٕ قٕسم۔ اکھ علم گوٚو یوٗتاہ مےٚ پوٚر، پوٚرُم پوٚرُم تہٕ ووٚنُم، خرچوو، مۄکلیو، پتہٕ چھُس بیٚیہِ تیُتھُے، پتہٕ چھُم بیٚیہِ پرُن۔ بیٛاکھ علم گوٚو، نہ سا نہ، مےٚ کوٚر نہٕ، پوٚرُم نہٕ تِتھ پٲٹھۍ کینٛہہ سُہ، بلکہِ ییٚتھۍ کھوٚنُم أنٛدری، أنٛدرِمِس فطرتس کھوٚنُم، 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 أنٛدرٕ درٛاو ناگ، أنٛدرٕ درٛایہِ جۄیہِ، أنٛدرٕ پھوٚٹ علمُک سمندر اکھ، سُہ چھُنہٕ ژھۄکان پتہٕ۔ ہُہ علم چھُ ژھۄکان، یُس اننہٕ یِوان چھُ تہٕ سۄمبرنہٕ یِوان چھُ۔ یہِ علم چھُنہٕ ژھۄکان۔ خداوند کریم فرماوان، "علم الانسان ما لم یعلم"۔ سورُے علم ترٛوو مےٚ گۄڈے انسانس منٛز، وۄنۍ چھِ کھننٕچ کٲم أمِس، یہِ کڑنٕچ نٮ۪بر۔ یوٗتاہ أسۍ زٔمیٖنَس کھنو، معدنیات نیرن اورٕ، پیٹرول نیرِ اورٕ، پرٛٲنۍ فاسلز نیرن اورٕ، اوپیک کیٛاہ بلاے نیرِ اورٕ، آب نیرِ اورٕ، کٔنۍ نیرِ اورٕ۔ یوٗتاہ ژٕ سرٛوٚن وسکھ، تیوٗت نیرِ اورٕ۔ پتہٕ اگر ژٕ کرسٹ پھٕٹرٲوِتھ، مینٹل پھٕٹرٲوِتھ کورس تام تہِ ووتُکھ، فرض کرو، تورٕ نیرِ آتش فشان تہِ نٮ۪بر۔ یی چھِ انسانس چٲنۍ حقیٖقت۔ یوٗت ژٕ پانس منٛز سرٛنکھ، یوٗت ژٕ پانس اندر وسکھ، تیوٗت نیرِ علم نٮ۪بر۔ اپنے من میں ڈوب کر۔ پتہٕ کیٛاہ چھُس؟ پا جا سراغِ زندگی۔ زن تہٕ خدا ونان انسانس، پننِسٕے منس منٛز وس، پننِس پانس منٛز وس، أچھ what وس اوٗرۍ، نٮ۪بر کُن مہٕ وٕچھ۔ أچھ what وس اوٗرۍ، پا جا سراغِ زندگی۔ تو میرا نہیں بنتا نہ بن، اپنا تو بن۔ میون نَے بنکھ نہٕ تہٕ پنُن تہِ بن توتہِ گۄڈٕ، پننِسٕے پانس وس توتہِ، من عرف نفسہ۔ حدیثس دِیِو اوٚڑ ٹُکرٕ، ؤنِو تُہۍ پانے۔ من عرف نفسہ فقد عرف ربہ۔ یُس پننِس پانس منٛز ووٚتھ، تٔمی زون خۄداے۔ ییٚمۍ پنُن پان پرٛزنوو، تٔمی پرٛزنوو۔ ژےٚ چھُے خۄدا دعوت دِوان، پننِس پانس منٛز وس۔ ژٕ چھُکھ پرٛٮ۪تھ دۄہ لُکن سمکھان۔ کُنہِ دۄہ سمکھی زِ پننِس پانس۔ سمکھیوکھٕ زا؟ خۄدایا نہ۔ بہٕ سمکھیوس بڑٮ۪ن بڑٮ۪ن مُفکرن، بڑٮ۪ن بڑٮ۪ن حُکمان، بڑٮ۪ن بڑٮ۪ن عٲلمن، سارنٕے سمکھیوس۔ خۄدایا، پننِس پانس سمکھیوس نہٕ زانٛہہ۔ سمکھی زِ کُنہِ دۄہ پننِس پانس، وٕچھ زِ بہٕ کیٛاہ چھُس۔ سمکھی زِ اکہِ دۄہ۔ وَلہٕ، اتھ پٮ۪ٹھ کرو امہِ پتہٕ کتھ۔ گۄڈٕ کرو یِمن آیتن ہُنٛد اجمٲلی بحث، پتہٕ وسو بیٚیہِ اوٗرۍ۔ کیٛازِ؟ موضوع چھُ یِہوٚے شب میون بس۔ یِم آیتہٕ تہِ پرِ مےٚ توے ییٚتھۍ شبس متعلق۔ بُزرگ کرن ژھۄپہٕ، بٔڑۍ تہِ کرن ژھۄپہٕ، یِمن چھِ پَے، بچہِ دِن جواب۔ مےٚ ؤنِو، آز کِس شبس کیٛاہ چھِ ونان؟ شبِ؟ یہِ چھِ غلط کتھ۔ شبِ معراج چھُ یی نہٕ آز۔ معراج درٛامُت چھُ عروج منٛز، عروج، ہیوٚر کھسُن۔ آز چھُ شبِ بعثت، عیٖدِ مبعث، عیٖدِ بعثت۔ معراج چھُ بدل اکھ واقعہ اکھ، بعثت چھُ اکھ واقعہ اکھ۔ بعثت کیٛاہ گوٚو؟ بعث، بعثت چھُ درٛامُت بعث منٛز۔ بعث گوٚو اُٹھانا، تھوٚد تُلُن، یا کانٛہہ بار پٮ۪ٹھ ترٛاوُن، اتھ تہِ چھِ ونان بعثت۔ یا ہُشارٕ کرُن، اتھ تہِ چھِ ونان۔ پٔکِو سورہ جمعہس کُن۔ هو الذی بعث فی الامیین رسولا منہم یتلو علیہم آیاتہ ویزکیہم ویعلمہم الکتاب وال۔ یہِ چھُ سُہ رسول یُس خۄداوندِ کریٖمن تُل، بعث فی الامیین، یِمنٕے اُمین منٛز، منہم، یِموٕے منٛز تُلُن اکھ۔ مگر یہِ اوس نہٕ یِمن ہیوٗ کِہیٖنۍ۔ کیٛازِ؟ یتلو علیہم آیاتہ، یہِ اوس میانہِ آیہِ بوزناوان لُکن۔ ویزکیہم، تزکیہ اوسُکھ کران۔ ویعلمہم کتاب الحکمہ، بیٚیہِ اوسُکھ ہیٚچھناوان کِتاب تہِ تہٕ حکمت۔ بہٕ چھُس گُزٲرِش تۄہہِ اکھ کران، یتھ أکِس گٲنٛٹس یا اکہِ گٲنٛٹہٕ کھۄتہٕ کم یا اکہِ گٲنٛٹہٕ کھۄتہٕ زیادٕ بہٕ تۄہہِ نِش چھُس، یتھ کٔرِو تھوڑا دِقت بوزنس منٛز، رژھِ ہنا زیادٕ پہمتھ تھٲیزیو اتھ کُن رژھِ ہنا، رژھِ ہنا گُزٲرِش، کیازِ یہِ چھُ طٲلبہِ علمانُن گُفتگوٗ یِژھٕے آسان، مےٚ ما چھُ تگان اصل پٲٹھۍ ونُن۔ رژھِ ہنا کٔرِو دِقت اتھ زیادٕ پہمتھ بنسبتِ باقٕے مواعظ۔ گوٚو، آز چھےٚ عیٖدِ بعثت، مبعث، شبِ بعثت، شبِ مبعث۔ معراج عالم کیازِ گوٚو مشہوٗر اسہِ منٛز؟ چوٗنٛکہِ اکثریت، یہِ ہسا یہِ اہلِ سنتن ہٕنٛز یِم چھِ، اکثریت چھِ اسہِ ییٚتہِ مُسلمانن ہٕنٛز، سٲنۍ یِم بٲے، اہلِ سنت بٲے پنٕنۍ، تہٕ تِم چھِ مانان یتھ شبِ معراج۔ پتہٕ پرُژھ مےٚ تِمن، دوٚپمکھ، تیٚلہِ بعثت کر چھو تۄہہِ؟ بعثت کمہِ دۄہ چھو تۄہہِ؟ مےٚ مِلۍ ترٛےٚ جواب مُختٔلِف۔ شافعین ہُنٛد الگ جواب، حنفین ہُنٛد الگ جواب۔ أڑۍ دَپان 19 ماہِ رمضان شبِ بعثت، أڑۍ دَپان نہ حظ 27 ماہِ رمضان۔ چھا ٹھیٖک؟ اَسہِ چھُ آز یِہوٚے شب، یعنی یہِ چھُ سُہ شب ییٚمہِ وِزِ رسالت مآب حضرت محمد مصطفیٰ غارِ حراہس منٛز بِہِتھ چھُ رٲتۍ راتس۔ صبحٕکہِ وقتہٕ، سحر کہِ وقتہٕ آو جبرائیل برونٛہہ کُن، سید الملائکہ، ملائکن ہُنٛد سردار، ملائکن ہُنٛد زیُٹھ، ووٚننس، یا رسول اللہ، اقرأ باسم ربک الذی خلق الانسان من، اقرأ وربک الاکرم، الذی علم بالقلم، علم الانسان ما لم، پانٛژے آیتہٕ کُل بس، یِژٕے۔ تُجن یِم آیتہٕ کرن نٲزِل جناب رسالت مآب حضرت محمد مصطفیٰ۔ اتھ دۄہس پیوٚو ناو عیٖدِ بعثت۔ یہِ چھُ عظیٖم تریٖن دۄہ۔ کِتھ پٲٹھۍ چھُ عظیٖم تریٖن دۄہ؟ آز کوٚر رسالت مآبن اعلانِ نبوت۔ بیٛاکھ گوٚو، أسۍ بنیو نبی۔ نبی بنیو نہٕ آزٕ۔ نبی اوس تَمہِ وِزِ تہِ سُہ، ییٚمہِ وِزِ بین الآدم والطین، ییٚمہِ وِزِ حضرت آدم میٚژِ تہٕ آبس درمیانٕے۔ آز کوٚر تٔمۍ اعلانٕے یوت، اظہار کوٚرُن، کیٛازِ جبرائیل آو آز آفِشلی پیغمبر اسلامس برونٛہہ کنہِ۔ ان آفِشلی چھُ جبرائیل ہتہِ لٹہِ آمُت أمۍ سٕنٛدِس دروازس نِش، لۄکچار پٮ۪ٹھ وُنیُک تام۔ مگر آز آو جبرائیل سفارتی نا، آفِشلی آیا، پانٛژھ آیہِ ہٮ۪تھ۔ تِمے پانٛژھ آیتہٕ پرِ مےٚ توے آزٕ ییٚتھۍ شبس متعلق۔ عیٖدِ مبعث، شبِ بعثت۔ آز کوٚر رسالت مآبن حضرت محمد مصطفیٰ صلی اللہ علیہ وآلہ وسلمن اعلان، ابراز، بہٕ ہسا چھُس نبی۔ یِم پانٛژھ آیتہٕ، اقرأ باسم ربک الذی خلق، پَر سا تٔمِس خۄداے سٕنٛدِ ناوٕ سۭتۍ ییٚمۍ پٲدٕ کوٚر۔ گوٚو، ییٚلہِ تہِ ژٕ کانٛہہ چیٖز شروٗع کرکھ، خۄداے سٕنٛدِ ناوٕ سۭتۍ کٔرۍ زِ شروٗع۔ اقرأ یعنی پَر۔ گوٚو، گۄڈٕنیُک لفظ یُس آسمان پٮ۪ٹھ زٔمیٖنَس ووٚتھمُت چھُ، سُہ کُس چھُ؟ اقرأ، یعنی پٔرِو۔ أسۍ ہٮ۪کو نہٕ اَن پَڑھ تیٚلہِ روٗزِتھ۔ کیٛازِ قرآنُک ابتدٲہٕے چھُ اقرأ، پٔرِو سا۔ تَوَے چھُ قرآنَس وَنان قرآن۔ قرآن درٛامُت اقرأ منٛز، قرأ منٛز، یقرأ، اقرأ، قرأ۔ قرآن کیا گوٚو؟ وہ کتاب جو زیادہ پڑھی جائے، بروزن فعلان۔ قرآن کیا گوٚو؟ وہ کتاب جو زیادہ پڑھی جائے۔ کیٛازِ چھِس وَنان قرآن؟ اَمیُک گۄڈٕنیُک لفظ یُس نٲزِل گوٚو، سُہ چھُ اقرأ۔ سُہ کیٛاہ چھُ؟ یہِ پٔرِو۔ قرآن تہِ گوٚو زیادٕ یُس پرنہٕ یی، تَتھ چھِ وَنان قرآن۔ چھا ٹھیٖک؟ خلق الانسان من علق، یہِ چھُ سُہ خۄدا ییٚمۍ اِنسان علقہٕ پٮ۪ٹھ بنوو۔ علق، علق گوٚو سُہ چیٖزا اکھ یتھ منٛز یہِ آسہِ، رطوبت آسہِ۔ علم الانسان، اقرأ وربک الاکرم، پر یُس چون خۄدا بوٚڑ چھُ۔ بیٚیہِ الذی علم بالقلم، ییٚمۍ ژٕ قلمہٕ سۭتۍ ہیٚچھنوونکھ۔ گوٚو گۄڈٕنیتھ یِم آیتہٕ آسمان پٮ۪ٹھٕ بر زٔمیٖن وسان چھےٚ، تتھ منٛز چھُ پرنُک ناو، لیکھنُک ناو۔ پٔرِو تہِ، لیکھِو تہِ۔ من علق، انسان سٕنٛدِ بناوٹُک ناو۔ پرکھ تہِ، لیکھکھ تہِ، بیٚیہِ وٕچھ زِ پننِس پانس بہٕ کُس چھُس۔ ژوٗرِم چیٖز، علم الانسان ما لم یعلم، مےٚ ہیٚچھنو انسان تہِ یہِ نہٕ سُہ زانٲنی۔ مےٚ کوٚر اورے أمِس منٛز انسٹال یہِ سورُے گۄڈے، علم چھُ سورُے منٛز انسانس۔ شیخ سعدی، یہِ اوسا عٲلِم کانٛہہ؟ گُلستانِ سعدی چھُنہ مشہوٗر شیخ سعدی؟ أمۍ اوسا پوٚرمُت کُنہِ جایہِ؟ نہ سا نہ، یہِ اوس اَن پَڑھ۔ أمۍ کِتھ پٲٹھۍ پوٚر؟ 40 ؤرِین ژوٚل گرِ۔ اکھ کِتاب چھِ آسان، یۄس أسۍ گرِ پننہِ بایِنٛڈ کٔرِتھ چھِ آسان برونٛہہ کنہِ، أسۍ چھِ سۄے کِتاب پران۔ بیٛاکھ کِتاب گٔے یہِ کِتاب تھاوٕنۍ بنٛد، دُنیہٕچ کِتاب پرٕنۍ، کٲیناتس نژُن، پتہٕ وٕچھِنۍ کٲیناتٕچ کِتاب۔ کٲینات وٕچھِنۍ پننیو أچھو، سۄ تہِ چھِ اکھ کِتاب اکھ، سُہ تہِ چھُ اکھ علم اکھ۔ بیٛاکھ علم گوٚو پننِس پانس أنٛدری وسُن۔ یہِ چھُ ساروی کھۄتہٕ تھوٚد علم۔ یہِ چھُ سُہ علم یُس نہٕ پتہٕ مۄکلان چھُ۔ یہِ چھُ کھنان پننِس نفسس، کھنان پننِس دِلس۔ أنٛدرٕ چھِ ناگ نیران، أنٛدرٕ چھِ ناگ پھٹان، أنٛدرٕ چھُ سُہ سمندر اکھ نیران پھموارٕکۍ پٲٹھۍ، یُس نہٕ پتہٕ ژھۄکان چھُ زٕہٕنۍ، یُس نہٕ پتہٕ زٕہٕنۍ تہِ ژھۄکان چھُ۔ گوٚو، یِم چھِ تِم پانٛژھ آیتہٕ یِم گۄڈٕ گٔے جناب رسالت مآب حضرت محمد مصطفیٰ۔ وۄنۍ کیٛازِ آو یہِ انسان یور سوزنہٕ تہٕ پیغمبر کیٛازِ آو مبعوث کرنہٕ، مبعوث برسالت؟ رجبٕکۍ یِم ٲخری دۄہ چھِ سورُے ہیٚچھناوان۔ 25 رجب پتہٕ چھُ 27 رجب، روزِ وفات حضرت ابو۔ علیہ الصلوۃ والسلام۔ 27 رجب چھُ روزِ بعثت پیغمبر اسلام حضرت محمد مصطفیٰ۔ 28 رجب چھُ روزِ وداع امام حسین، شاید چھُ 28 رجب چھُنہ وداع کوٚرمُت تِمو مدیٖنس۔ یِم ترٛٮ۪نوَے دۄہ چھِ ہِہی۔ ؤنِو کیٛازِ؟ أسۍ دَپو اَتٮ۪ن ہُہ چھُ وفات، ہُہ چھُ سوگ، منٛزباگ چھَس عیٖد۔ اَتہِ چھَنہٕ خوشی تہٕ غمُک تصوُر کینٛہہ۔ یِم چھِ ترٛےٚ دۄہ تھٔدۍ ترٛےٚ دۄہ۔ تھٔدۍ ترٛےٚ دۄہ، تھٔدۍ ترٛےٚ دۄہ۔ 27مہِ چھُ تٔمِس محسنِ اسلام سُنٛد وفات، ییٚمۍ اسلام خٲطرٕ زٔمیٖن ہموار کوٚر۔ سُہ گوٚو حضرت ابو۔ 27مہِ آو اسلام، گٔے بعثت، اسلام گوٚو استاد۔ 28مہِ درٛاو پتہٕ اَمے اسلامُک پرورنہٕ یِہوٚے دیٖن بچاونہٕ۔ یِم ترٛےٚ دۄہ چھِ پانہٕ ؤنۍ مماثلت تھاوان۔ اکھ صلوات۔ نتہٕ وٕچھو أسۍ بیٚکہِ ٲیٖنہٕ، مثال، اگر کٲنٛسہِ وۄزُل ٲیٖنہٕ آسہِ لٲگِتھ، تٔمِس یی وۄزُل دُنیا اَتھِ۔ کٲنٛسہِ آسہِ سبٕز ٲیٖنہٕ لٲگِتھ، تٔمِس یی سبٕز دُنیا اَتھِ۔ مےٚ چھُ سادٕ ٲیٖنہٕ لٲگِتھ، مےٚ یی تی اَتھِ یہِ برٛونٛہہ کَنہِ۔ تَوَے چھُ رسالت مآب تہِ خۄداوندِ کریٖمَس دُعا کران، خۄدایا، مےٚ ہاو تِتھَے پٲٹھۍ چیٖز یِتھ پٲٹھۍ تِم چھِ۔ مےٚ ہاو تِتھَے پٲٹھۍ چیٖز یِتھ پٲٹھۍ تِم، اَمیُک مطلب گوٚو، واریاہَن چھِنہٕ تِم چیٖز تِتھَے پٲٹھۍ یِوان اَتھِ، یِتھ پٲٹھۍ تِم چھِ، تِتھ پٲٹھۍ چھِکھ نہٕ یِوان اَتھِ کینٛہہ۔ یِمَن وَنو أسۍ، رجبَس منٛز چھِ، 27مہِ چھُ وفات، 27مہِ چھُ عیٖد، 28مہِ چھُ بیٚیہِ وفات۔ یِتھ پٲٹھۍ مہٕ وٕچھِو، وٕچھِو یِم ترٛےٚ دۄہ چھِ اَکھ أکِس سۭتۍ کنیکٹ۔ 27 ہیٚچھناوان دیٖنہٕ خٲطرٕ کٔمۍ کٔر زٔمیٖن ہموار، سُہ گوٚو حضرت ابو طالب علیہ السلام۔ 27 ہیٚچھناوان دیٖن کِتھ پٲٹھۍ ووت، سُہ گٔے بعثت۔ 28 ہیٚچھناوان ٲخرس پٮ۪ٹھ قیامتس تام کٔمۍ تھوٚو دیٖن قٲیِم، سُہ گوٚو حضرت امام۔ یہِ چھُ وابستگی۔ تَوَے چُنۍ مےٚ یِمَے پانٛژھ آیتہٕ، کیٛازِکہِ یِمَن ترٛٮ۪نوَنۍ دۄہَن دِمو اَکھ ربط اَکھ، بعثتس تہِ، امام حسینس علیہ السلامس تہِ، بیٚیہِ یَتھ۔ گوٚو، اِنسان آو یَتھ پٹرِ پٮ۪ٹھ ترٛاونہٕ، دُنیہٕچ یَتھ پٹرِ پٮ۪ٹھ۔ اِنسانا، ژٕ آکھ دُنیاہَس سوزنہٕ، ژےٚ چھے اَکھ وَتھ اَکھ طے کَرٕنۍ۔ أکِس پٹرِ پٮ۪ٹھ چھُے پَکُن، أکِس مقصدس چھُے واتُن، یہِ چھُے چون اصلی مقصد۔ یہِ اوس، یہِ ہسا یہِ، ارسطاطالیس اوس وَنان، بوٚڑ بارٕ فلسفی۔ أمۍ چھِ اَکھ زبردست کَتھ ؤنمٕژ، یعنی وَنٕنۍ لایق چھِ یہِ کَتھ۔ اِنسانا، ژےٚ چھے پَے چٲنۍ مِثال کیٛاہ چھِ ییٚتٮ۪ن؟ چٲنۍ مِثال چھےٚ، اَکھ مول اَکھ درٛاو، أمۍ نیوٗ پَنُن بَچہٕ، أچھَن گٔنٛڈنَس پٔٹ، ترٛووُن کَتٮ۪ن؟ جنٛگلَس منٛز۔ یہِ ترٛووُن یَلہٕ، أچھَن پٔٹ گٔنٛڈِتھ، دوٚپُس، "نیر گژھ۔" مگر پَتہٕ دوٚپنَس، "نقشہٕ دِمَے، یِتھ پٲٹھۍ چھُ مےٚ نِش واتُن۔ کمال گوٚو، ژٕ گژھکھ پانَے مےٚ نِش، بہٕ یِمَے اَکہِ دۄہ، بہٕ نِمَتھ ژٕ پانَس نِش واپس، مگر کمال کیٛاہ گوٚو؟ تَمہِ برونٛٹھٕے مےٚ نِش۔" یِہوٚے مِثال چھِ چٲنۍ تہٕ میٛٲنۍ۔ أسۍ چھِ خۄداوندِ کریٖمن دُنیاہَس سوٗزمٕتۍ، اَکھ نقشہٕ چھُن سۭتۍ دیُتمُت۔ سُہ کُس نقشہٕ چھُ؟ "انا ہدیناہ السبیل اما شاکرا و اما کفورا۔" نقشہٕ دیُتُن، دوٚپُن، "ژےٚ چھی اِنسانا پٲنۍ پانے مےٚ نِش واتُن۔ بہٕ یِمَے ؤری 60 گٔژھِتھ، ؤری 60 گٔژھِتھ، بہٕ نِمَتھ ییٚمہِ دُنیا منٛز تھوٚد تُلِتھ، مگر کمال گوٚو تَمہِ برونٛٹھٕے مےٚ نِش۔ ژٕ چھُکھ دُنیاہَس آمُت خۄدایَس نِش واتنہِ۔ سُہ یی ؤری 60 گٔژھِتھ۔ پننِس نُمٲیندس ملک الموتس سوٗزی سُہ، أمِس اَنُن وۄنۍ واپس یہِ۔ أمۍ کیٛاہ کوٚر، اَڑوَتے روٗدا، کیٛاہ کوٚر نہٕ، یہِ اَنُن واپس۔ مگر کمال گوٚو، تَمہِ برونٛٹھٕے گژھِ سُہ خۄدایَس سۭتۍ رلیومُت آسُن۔ یعنی ییٚمہِ خزانہٕ منٛز ژٕ درٛامُت چھُکھ، ژےٚ چھُے واپس تٔتھۍ خزانس بیٚیہِ اَژُن۔ انا للہ۔ ژٕ چھُکھ اَکہِ خزانہٕ منٛز درٛامُت، انا للہ، ژٕ چھُکھ تَمے خزانُک۔ وۄنۍ ییٚتہِ مران چھُ نفر، دَپان، "و انا الیہ راجعون"، یہِ گوٚو بیٚیہِ واپس تٔتھۍ خزانس۔ موت آیہِ، یہِ بدن اوس اَکہِ خزانُک، روح اوس بیٚیہِ خزانُک۔ یہِ بدن اوس میٚژِ ہٕنٛدِ خزانُک۔ میٚژ کھٔنِکھ، یہِ بدن کوٚرُکھ أتھۍ میٚژِ واپس۔ یعنی ییٚمہِ خزانہٕ منٛز درٛاو، تٔتھۍ خزانس کوٚرُکھ بیٚیہِ واپس حوالہٕ۔ روح کوٚت گوٚو؟ روح ژوٚل بیٚیہِ واپس تٔتھۍ خزانس۔ مگر کمال اوس تیٚلہِ، ییٚلہِ یہِ پانے واتہِ ہے پننیو عملو سۭتۍ، پننہِ کردارٕ سۭتۍ، پننہِ کامہِ سۭتۍ واتہِ ہا پانے تٔتھۍ خزانس۔ أسۍ چھِ نماز پران، روزٕ روزان، زکوٰۃ دِوان، خُمس دِوان، کیازِ؟ أسۍ گژھو جنتس۔ تیٚلہِ بیٚیہِ چھُ کینٛہہ مقصد؟ انسان سُنٛد مۄل چھُیی نہٕ جنت۔ انسانس چھُ تیوٗتاہ مۄل، تیوٗتاہ قۭمتھ، تیوٗتاہ تھزر، تیوٗتاہ بجر، تیوٗتاہ ویلیو، تیوٗتاہ مرتبہٕ۔ یہِ چھُنہٕ جنتہٕ خٲطرٕ پٲدٕ آمُت کرنہٕ انسان کینٛہہ۔ جنت چھُ کم سے کم مۄل أمۍ سُنٛد۔ فاینل ڈیسٹِنیشن چھنہٕ أمۍ سٕنٛز جنت کینٛہہ۔ جنتہٕ خٲطرٕ چھُنہٕ پٲدٕ گوٚمُت، ژٕ پر نٮ۪ماز، بہٕ ترٛاوَتھ پگاہ جنتس کُن، بس مۄکلے کھیل۔ نہ، نہ، نہ۔ جنت چھُ کم سے کم پڑاو، کم سے کم مۄل۔ کِتھ پٲٹھۍ؟ کانٛہہ بچہٕ چھُ زبردست پران لیکھان، زبردست محنت کران، زبردست علم حٲصِل کران، ہارڈ ورک، راتس دۄہس پران لیکھان، پتہٕ چھُ أمِس مول ونان، "گوٚبرا، مےٚ چھُ اُمید ژےٚ پٮ۪ٹھ، ژٕ نہ گوٚژھکھ نہٕ پاسٕے یوت نیرُن کینٛہہ، سیکنڈ پوزیشن أنۍ زِ نہٕ کینٛہہ، ژٕ گوٚژھکھ فٔسٹ پوزیشن، کیٛازِ اُمید چھِ ژےٚ نِش یِہوٚے۔" وۄنۍ چھُ کانٛہہ مُڈٕ آسان، ناقٲبِل آسان، محنت نہٕ کرٲنی۔ أمِس چھا مول ونان، "ژےٚ گٔژھی یہِ پوزیشن یِنۍ، گوٚبرا، توتہِ نیٖرزِ 33%۔" کٔژ پٔرسنٹ چھُ پاس؟ 33% أنۍ زِ کم سے کم، پاس نیرُن لایق روٗزِ۔ یا تیٖتیٛاہ مارکس أنۍ زِ کہِ پاس۔ یِہوٚے مثال چھِ چٲنۍ تہٕ میٛٲنۍ۔ ژٕ چھُکھ نہٕ جنتہٕ خٲطرٕ پٲدٕ آمُت کرنہٕ کینٛہہ۔ جنت چھُنہٕ چون مۄل تہٕ قۭمتھ کینٛہہ، ژٕ چھُے مۄل واریاہ تھوٚد۔ ژٕ چھُکھ اشرف المخلوقات۔ سہل کتھا چھنہٕ، جنت چھا اشرف المخلوقات؟ بلکہ جنت چھا مٔنٛزِم پڑاو چون۔ یعنی خداوند کریم چھِ ونان، یہِ نہ اوسُے نہٕ اصلی مقصد چون جنت کینٛہہ، وۄنۍ کر ژٕ کم سے کم، کم سے کم تیٖژ عملہٕ کر تہٕ جنتس اژُن لایق گژھکھ، یہِ پاس گژھکھ نیرُن۔ گوٚو خدایا، مےٚ چھُنہٕ جنت مقصد تیٚلہِ کینٛہہ، تیٚلہِ کیٛاہ چھُ اصلی مقصد؟ تیٚلہِ کوٚت چھُ مےٚ واتُن؟ اصلی مرحلہٕ تہٕ اصلی مقصد کیٛاہ چھُ میون؟ تتھ چھِ ونان لقاء اللہ، خدایس سۭتۍ رلُن۔ یہِ چھُ اصلی مقصد سون۔ توے چھِنہ روایت امام رضا، پٔرِو اکھ صلوات۔ امام رضا علیہ السلام سٕنٛز چھَنہ روایت کہِ پگاہ آسن کینٛہہ مومن تِم، تِم گژھن جنتس، لا یکلمہ اللہ یوم القیامہ، خدا کرِ نہٕ تِمن سۭتۍ کتھ تہِ کِہیٖنۍ، وٕچھکھ تہِ نہٕ بُتھِس کُن۔ کیٛازِ؟ خدایا، اَسہِ کیٛاہ گۄناہ کوٚر؟ أسۍ ہے جنتس منٛز، دَپان، تُہۍ ٲسِو جنتٕے یوت ژھاران، سُہ میلیو تۄہہِ، نیٖرِو خدایس حوالہٕ۔ أسۍ کٔمۍ سٕنٛدۍ مُریٖد چھِ؟ أسۍ کٔمۍ سٕنٛدۍ پیروکار چھِ؟ أسۍ چھِ تٔمۍ سٕنٛدۍ پیروکار، یُس یہِ اعلان کران، خدایا، بہٕ چھسے نہٕ چٲنۍ عبادت جنتہٕ کہِ شوقہٕ کران، نہ سا جہنمہٕ کہِ خوفہٕ کران، بلکہِ بہٕ کَمہِ چھُس عبادت چٲنۍ کران؟ ژٕ چھُکھ اکھ۔ یہِ کُس فرماوان؟ یہِ کُس فرماوان؟ بڑِ ؤنِو۔ مولائے کائنات، امیر بیان، امیر سخن، یعسوب الدین، امیر مؤمنان، امیر المؤمنین، علی حیدر کرار علیہ الصلوۃ والسلام۔ مےٚ توٚگ مولا سٕنٛدِ اَمہِ کولہٕ تلہٕ بوزُن کہِ جنت چھُنہٕ میون مقصد، جنت چھُ کم سے کم مۄل میون، اصلی مۄل میون چھُ لقاء اللہ، خدایس سۭتۍ رلُن۔ سُہ کیٛاہ چھُ؟ ژٕ چھُکھ توے دُنیاہس آمُت سوزنہٕ۔ علم الانسان ما لم یعلم۔ ژےٚ ترٛووُے خداین تہِ کینٛژھا منٛز، ژےٚ چھِ یہِ پٹٕر پانے پاس کرٕنۍ۔ ژےٚ چھےٚ یہِ وتھ پانے پار کرٕنۍ۔ ژےٚ چھُے امے وتہِ پکُن، واتُن چھُے بیٚیہِ واپس خزانس تام۔ یِمو ساینس پوٚرمُت آسہِ، تِم چھِنہ وٕچھان دُنیا کِتھ پٲٹھۍ بنیو۔ بِگ بینگ، یہِ ٲس اکھ عام تھیوری، ٲس بِگ بینگ تھیوری، چھےٚ نہ؟ یِتھ پٲٹھۍ وَنہٕ بہٕ کینٛژھن نفرن خٲطرٕ، بِگ بینگ تھیوری گوٚو سُہ، ساینس دانو ووٚن، تۄہہِ چھو پَیی دُنیا، ستارٕ، آفتاب، زٔمیٖن، ماہتاب، یِم کِتھ پٲٹھۍ چھِ بَنیمٕتۍ؟ یِم ٲسۍ گۄڈٕ سٲری ٲسۍ اَکُے، یہِ اوس اَکھ خزانہ اَکھ سپیسَس منٛز، بوٚڑ میٹر۔ پَتہٕ پھوٚٹ یہِ، پَتہٕ گوٚو برسٹ 10 لَچھ ؤری برونٛہہ، 1 کرور ؤری برونٛہہ، یہِ پھوٚٹ، اَتھ گٔے کھنٛجہِ۔ اَکھ کھنٛڈا درٛاے بَنے جُپِٹر، چھُنہ؟ اَکھ کھنٛڈا درٛاے بَنے زٔمیٖن۔ سولر سسٹم چھِ اَمِچ اَکھ کھنٛڈا اَکھ۔ یہِ گلیکسی چھِ اَکھ کھنٛڈا، پَتہٕ چھِ باقٕے گلیکسی۔ یِم چھِ دۄہ کھۄتہٕ دۄہ دوٗران۔ یِم چھِ دۄہ کھۄتہٕ دۄہ دوٗران، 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 اَکھ أکِس نِش دوٗر گژھان۔ پَتہٕ اوس اَکھ گۄنماتا اَکھ، سُہ اوس پیرالایز، سُہ اوس کُرسی پٮ۪ٹھٕے، سُہ اوس ناتوان، ؤنِتھ تہِ اوس نہٕ ہٮ۪کان کِہیٖنۍ، کھٮ۪تھ تہِ اوس نہٕ ہٮ۪کان کِہیٖنۍ۔ ٲسَس آپراوہَس، ٲسَس منٛز اوس واپس ؤسۍ پٮ۪وان، ناتوان۔ مگر یہِ اوس تٔمِس ساروی کھۄتہٕ ژوٚر تیز۔ ییٚمِس 10 دروازٕ بنٛد گژھن، کٔہِم دروازٕ چھُ زیادٕ تیز۔ کیٛاہ اوس ناو؟ سٹیفن ہاکنگس۔ 2018 منٛز گُزریو۔ ناتوانن ووٚن تٔتی کُرسی پٮ۪ٹھٕے، دوٚپُن، تُہۍ چھِو وَنان تھیوری بِگ بینگ چھےٚ ژلان، اتھ چھُ اکہِ دۄہ واپس یُن۔ یِمن ستارن چھُ واپس رلُن بیٚیہِ پننِس خزانس سۭتۍ۔ سُے آسہِ اینڈ آف the world. یتھ دُنیاہس مۄکلہِ تمے دۄہ، ییٚمہِ دۄہ یِم سٲری ستار، یعنی کۭتیاہ بٔڑۍ ستار، مثال، یہِ چھِ زٔمیٖن اکھ، یہِ کۭژاہ بٔڑ زٔمیٖن چھِ؟ امریکہ پٮ۪ٹھ یوٚت تامَتھ چھِ ہوٲیی جہاز منٛز لگان ییٖتیٛاہ گٲنٛٹہٕ۔ اگر یِمے زٔمیٖن سۄمبراووکھ، 1300 زٔمیٖن بناووکھ، سُہ بنہِ اکھ سیار جُپِٹر، یُس گیسُک گولے یوت چھُ، میتھین تہٕ ہائیڈروجن یوت چھُ تتھ منٛز۔ تِم جُپِٹر اگر 100 سۄمبراوکھ، بنہِ اکھ آفتاب۔ گوٚو، یہِ زٔمیٖنٕچ مثال چھِ آفتابس برونٛہہ کنہِ توٚپھ پھوٚل اکھ، چھا؟ تہٕ یہِ آفتاب چھُنہٕ باقین ستارن نِش مُجراسٕے، امہِ نِش چھِ لچھ گُنہٕ بٔڑۍ بٔڑۍ چھِ باقٕے ستارٕ۔ تہٕ تِتھی تِتھی ستارٕ چھِ کرورن منٛز أکِس گلیکسی منٛز۔ تِژھٕ تِژھٕ چھِ ساسہٕ بٔز گلیکسی یتھ کائناتس منٛز نژان۔ یہِ سورُے یی بیٚیہِ اکہِ دۄہ واپس۔ یہِ سورُے یی بیٚیہِ اکہِ دۄہ واپس، رلہِ پننِس خزانس سۭتۍ۔ انا للہ و انا الیہ راجعون چھُ أتی۔ یعنی یہِ کینٛژھا خزانہٕ منٛز درٛاو، سُہ گژھِ بیٚیہِ واپس خزانس۔ چٲنۍ مثال چھِ انسانا یِہے، ییٚمہِ خزانہٕ منٛز ژٕ درٛامُت چھُکھ نا، ژےٚ چھُے واپس تٔتھۍ خزانس گژھُن۔ ژےٚ رلاونَے جبری اتھ خزانس سۭتۍ، مگر کمال گوٚو، ژٕ گژھکھ پٲنۍ پانے اتھ خزانس تام زندگی منٛزٕے واتُن۔ ژٕ گژھکھ زِندسٕے اتھ خزانس نِش واتُن۔ تٔتھۍ چھِ ونان لقاء اللہ۔ ژٕ گژھکھ ییٚتی تتھ خزانس نِش واپس واتُن۔ ژےٚ چھُ یِہوٚے مرحلہٕ زندگی منٛز پار کرُن۔ توے آیہِ 124,000 وۄستاد، توے آیہِ امام، توے آیہِ اولیاء، توے آیہِ رسول، توے آیہِ نبی۔ کیازِ؟ ژےٚ واتناونَے أتھۍ خزانس تام واپس، ییٚمہِ خزانہٕ منٛز ژٕ درٛامُت چھُکھ، ییٚمہِ خزانہٕ منٛز ژٕ نٮ۪بر درٛامُت چھُکھ، ژٕ گژھکھ بیٚیہِ واپس أتھۍ خزانس گژھُن۔ توے ییٚلہِ انسان وۄنۍ گُمراہ گوٚو، خداوندِ کریٖمن کوٚڑ حسرت انسانس، انسانا، ژٕ نہ گوٚژھکھ نہٕ ڈلُن، ژٕ کیازِ گوٚو گُمراہ؟ اگر سٲرٕے کائنات گُمراہ گژھِ ہے، ژٕ گوٚژھکھ نہٕ گژھُن کینٛہہ۔ کیازِ؟ ژٕ چھُکھ مےٚ پننیو اتھو بنوومُت، ژےٚ پٮ۪ٹھ چھُ مےٚ ناز، ژےٚ پٮ۪ٹھ چھُ مےٚ فخر، ژےٚ چھُے مےٚ اشرف المخلوقاتُک تاج کلس لوگمُت، ژٕ گوٚژھکھ نہٕ ڈلُن کینٛہہ۔ الہاکم التکاثر۔ الہاک کیٛاہ گوٚو؟ الہاک درٛامُت چھُ لہو منٛز۔ لہو گوٚو فضوٗل آوریارا۔ الہاکم التکاثر، انسان فضوٗل آوُر چھُکھ ہا تکاثرس منٛز، سۄمبرنس منٛز، حتی زرتم المقابر، ییٖتِس کالس مقبرن واتناوان چھِ۔ کلا سوف تعلمون، تری فکرِ ضروٗر دلیل کیٛاہ چھِ۔ ثم کلا سوف تعلمون، ضروٗر تری فکرِ دلیل کیٛاہ چھِ۔ کر تری فکرِ؟ کلا لو تعلمون علم الیقین۔ اگر ژےٚ علمِ یقین گژھی نا ییٚتی حٲصِل، ژےٚ تری فکرِ۔ اگر علمِ یقین گٔے حٲصِل، أنٛدرِم أچھ مٕژرے، اتھ پٹرِ پٮ۪ٹھ کھوٚتُکھ تہٕ أنٛدرِم أچھ گٔے یَلہٕ، علم الیقین گوٚو نا سۄے۔ علم الیقین گٔے حٲصِل، تیُتھ مقام دی خداوندِ کریم، لترون الجحیم، ییٚتی وٕچھکھ جہنم وٕچھکھ یِمے أچھو، ییٚتی وٕچھکھ جہنم کپٲرۍ چھُ۔ ژٕ چھُکھ اَمے خٲطرٕ پٲدٕ آمُت۔ علم الیقین پٮ۪ٹھ گژھکھ عین الیقینس تام ترُن۔ یِہے وتھ چھے ژےٚ طے کرٕنۍ، یِہے پٹر چھے طے کرٕنۍ۔ علم الیقین پٮ۪ٹھٕ عین الیقینس تام۔ ہُپٲرۍ ہسا چھُ دُہ وۄتھان۔ ہے، کیٛاہ سا دٔلیٖل؟ دپان نار چھُ لوٚگمُت۔ علم الیقین چھُ مےٚ، اپٲرۍ چھُ دُہ وۄتھان، نار گژھِ آسُن لوٚگمُت۔ یہِ چھُ مےٚ علم ونان۔ کیٛازِ دُہہِ ووٚن مےٚ، دُہیُک علم چھُ یِہوٚے، دُہ چھُ دِوان مےٚ علم، نار گژھِ لوٚگمُت آسُن۔ مےٚ ما وُچھ پننیو أچھو، مےٚ گوٚو علم امیُک۔ یا کٲنٛسہِ ووٚن، دوٚپُن، نار لوٚگ۔ وۄنۍ درٛاس بہٕ، مےٚ وُچھ پننیو أچھو۔ آسا نارے دزان چھِ، یہِ گوٚو عین الیقین۔ ہُہ گوٚو علم الیقین، علم گوٚو۔ بیٛاکھ گوٚو پننیو أچھو وُچھ مےٚ یہِ کہِ نار چھُ دزان، یہِ گوٚو عین الیقین۔ مُمکِن چھُ أچھ ہیٚکہِ دھونٛکہٕ تہِ کھٮ۪تھ۔ یہِ آسہِ آرٹیفِشل نار، یہِ آسہِ نارٕچ پینٹِنٛگ۔ ہے، نارٕے چھا پٔزۍ پٲٹھۍ؟ مےٚ تُل پنُن اَتھٕ، ترٛووُم نارَس منٛز۔ یہِ گوٚو وۄنۍ حق الیقین، وۄنۍ چھَنہٕ اَتھ کٕہٕنۍ مسلہٕ۔ ژےٚ مُمکِن آسی علم الیقین خۄدایَس پٮ۪ٹھ، عین الیقین چھُے نہٕ خۄدایَس پٮ۪ٹھ۔ ژےٚ کَتہِ وُچھتھَن سُہ؟ ژےٚ چھُے خۄداوندِ کریٖم فرماوان، اِنسانا، ژےٚ چھُے پننِس خزانس سۭتۍ علمٕے یوت نہٕ کینٛہہ، عینٕے یوت نہٕ کینٛہہ، حق الیقین کرُن۔ ییٚمہِ خزانہٕ منٛز ژٕ درٛامُت چھُکھ نا، تَمیُک علم الیقین چھُے تۄہہِ سارنٕے۔ مگر ژےٚ چھُے واپس خزانس رلُن، نہ کہِ عین الیقین، بلکہِ حق الیقین کرُن حٲصِل۔ تتھ خزانس سۭتۍ رلُن، لقاء اللہ، خۄدایس سۭتۍ رلُن، اکھ بنُن۔ یہِ چھُ چون اصلی مقصد۔ اکھ گوٚو بہٕ پرٕ قرآن، اللہ نور السماوات والارض، یہِ گوٚو مےٚ پوٚر قرآن، علم الیقین گوٚوم۔ بیٛاکھ گوٚو عین الیقین گژھی ژےٚ گژھُن، تَمہِ پتہٕ گژھکھ حق الیقینس تام واتُن، ژٕ تہٕ خۄدا گژھِ اَکُے آسُن۔ اَتہِ گژھِ نہٕ پتہٕ فرقہ باسٕنۍ کِہیٖنۍ۔ پتہٕ کھولُکھ تَوَے منصوٗر دارس، ناو اوس نہٕ تۄہہِ بوٗزمُت، منصوٗرِ حلاج۔ دارس کیٛازِ کھولُکھ سُہ؟ تٔمۍ کیٛاہ ووٚن؟ سُہ اوس تیوٗت حق الیقینس منٛز سرٛنیومُت، تیوٗت اوس أنٛدری ووٚتھمُت پانس منٛز، تٔمۍ ووٚن پتہٕ، "انا الحق، بٕے چھُس حق، بٕے چھُس خۄدا۔" یہِ کیٛازِ ووٚن تٔمۍ؟ پتہٕ کھولُکھ پھاسہِ، پتہٕ کھولُکھ دارس۔ أمۍ کیٛاہ کُفُر ووٚنُن؟ بٕے چھُس خۄدا۔ حالانکہ تٔمۍ سُنٛد نیت ٲس نہٕ کُفرٕچ۔ امام خمینی چھُ پتہٕ کشف الاسرارس منٛز ونان، نہ، أمِس ٲس زُتِنۍ پھٔٹمٕژ۔ یہِ اوس ختم گوٚمُت حق الیقینس منٛز، یہِ اوس غرق گوٚمُت، أمِس اوس نہٕ پنُن پان وۄنۍ اَتھِ یِوان، أمِس صرف خۄدٕے یوت یِوان اَتھِ، تَوَے ووٚنُن، "انا الحق، بٕے چھُس خۄدا، نہ کہِ بہٕ چھُس خۄدا۔" تگان چھا مےٚ وَنُن؟ مےٚ ووٚن گۄڈَے تَوَے، اَتھ کٔرِو تھوڑا دِقت پَہَن بوزنَس، پٔرِو بوٚڑ صلوات اَکھ۔ گوٚو، ژےٚ چھی علم الیقین پٮ۪ٹھ یۄس پٹٕر، ییٚمہِ خزانہٕ منٛز ژٕ درٛامُت چھُکھ، تٔتھۍ خزانس کُن چھُے واپس گژھُن، علم الیقین پٮ۪ٹھٕ، عین الیقین پٮ۪ٹھ حق الیقینس تام واتُن۔ یہِ چھُ اصلی مقصد چون، اصلی مقصد۔ توے گوٚو هو الذی بعث فی الامیین رسولا، توے گوٚو ییٚمہِ دۄہ رسالت مآب گٔے مبعوث برسالت، تِم آیہِ رسالتس۔ اچھا، دپان ییٖتِس کالس نہٕ روٗد پٮ۪وان، رب چھَنہٕ وۄتھان۔ واقعہ معراجن کیٛازِ دیُت واٹھ پنُن أتھۍ دۄہس سۭتۍ؟ سٲنۍ اہلِ سنت چھِنہٕ ہنٛگہٕ منٛگہٕ ونان، پرٛٮ۪تھ کُنہِ دعواہس چھِ پتہٕ کَنۍ دٔلیٖل آسان موٗجوٗد۔ معراج چھُ واٹھ تھاوان عروجس سۭتۍ، یعنی خۄدایس نِش واتنس۔ معراج گوٚو، اَسہِ چھُ سارنٕے معراج کرُن اَکہِ دۄہ۔ ییٚلہِ کٲنٛسہِ اِنسان موٗد، أمۍ سُنٛد روح درٛاو، کوٚر تٔمۍ روحن معراج۔ کمال گوٚو نہٕ روح میون کرِ معراج، کمال گوٚو زِندسٕے گژھِ معراجس کھسُن۔ الصلاۃ معراج المؤمن۔ کمال گوٚو زِندسٕے گژھِ اِنسان معراجس کھسُن۔ یہِ معراج کیٛازِ رلیو شبِ بعثتس سۭتۍ؟ یعنی بعثت چھِ اَمہِ مۄکھٕ آمٕژ تاکہِ رسالت مآب بنے نبی، تاکہِ عام اِنسانن تُلہِ، کھالٮ۪کھ معراجس، سارنٕے چھُس معراجس کھسُن، رلایکھ پننِس خزانس سۭتۍ، ییٚمہِ خزانہٕ منٛز تِم درٛامٕتۍ چھِ۔ توے رلیو واقعہ معراج شبِ بعثتس سۭتۍ۔ ٹھیٖک چھا؟ گوٚو، اَسہِ چھِ ییٚمہِ خزانہٕ منٛز درٛامٕتۍ، تٔتھۍ خزانس کُن چھُ واپس واتُن۔ توے چھِ دُعا، توے چھِ نماز، توے چھِ زکوٰۃ، توے چھُ قرآن، توے چھِ روحانیت سورُے۔ مگر مومن یِم تہِ خۄداے سٕنٛدِ پٹرِ پکن نا، أسۍ چھِ سٲری خۄداے سٕنٛدِ پٹرِ پکن وٲلۍ۔ أسۍ چھِ أتھۍ پٹرِ پٮ۪ٹھ پکان۔ نماز، کانٛہہ چھُ وۄنۍ زیادَے نماز پران، سُہ چھُ تیز پکان۔ کانٛہہ چھُ میٲنۍ پٲٹھۍ کمٕے عبادت کران، سُہ چھُ پتھ پکان۔ أکیٛاہ یِمو اوٚتانٮ۪تھ ماہِ رجبٕچہِ زٕ رکٲژ پرِ، تِم چھِ میانہِ کھۄتہٕ تیز نیران۔ مےٚ ما پرے یی، بہٕ چھُس پتھ لمان۔ یِم مستحبات، یِم چھِ أتھۍ پٹرِ، کیٛاہ سا أسۍ رلو خزانس سۭتۍ۔ مگر تۄہہِ چھو پَے، حضرت آیت اللہ شہاب الدین مرعشی ونان، پٹرِ پکن والٮ۪ن چھِ زٕ قٕسم۔ پٹرِ پکن والٮ۪ن چھِ، أسۍ چھِ سٲری پٹرِ پٮ۪ٹھٕے پکان۔ اَسہِ کوٚت چھُ واتُن؟ پننِس خزانس نِش، انا للہ و انا الیہ، پننِس مبدأس نِش، ییٚمہِ منٛز أسۍ درٛامٕتۍ چھِ۔ پٹرِ پکن والٮ۪ن چھِ زٕ قٕسم، اکھ گوٚو سالک، بیٛاکھ گوٚو مجذوب۔ کیٛاہ دٔلیٖل؟ سالک کُس گوٚو؟ مجذوب کُس گوٚو؟ سالک گوٚو عام پکن وول، یُس ڈیلی روٹیٖنس پٮ۪ٹھ نارملی نٮ۪مازِ ہن پران، دُعا کران، گۄناہ نہٕ کران، ثوابٕے یٲتۍ کران، اصل پٲٹھۍ صدقہٕ دِوان۔ یہِ گوٚو أسۍ سٲری گٔے سالک، نارمل مین۔ بیٛاکھ گوٚو مجذوب، نارمل سٕے کھۄتہٕ تھوٚد چیٖزا اکھ۔ تِم چھِ الگٕے۔ تِم تہِ چھِ اَسے منٛز، یِمنٕے مجلسن منٛز بِہِتھ، یِمنٕے دُکانہٕ پٮ۪ٹھ نژان آسان، مگر تِم نہٕ سٲنۍ پٲٹھۍ سالک آسان کینٛہہ، تِم آسان مجذوب۔ مجذوب کیٛاہ گوٚو؟ سالک گوٚو یُس وارٕ وارٕ پٹرِ پکہِ، 60 ؤرین پرِ نٮ۪ماز، روزٕ، خۄدا شنٲسی، پتہٕ واتہِ خۄدایس نِش۔ یا اگر ووت نہٕ کِہیٖنۍ، مگر أتھۍ وتہِ منٛز آیس موت، خۄدا دپٮ۪س، "ژٕ اوسُکھ میانے وتہِ پٮ۪ٹھ، بہٕ واتناوتھ وۄنۍ پانے۔" یہِ گوٚو سالک۔ مجذوب چھُ پَے کٔمِس چھِ وَنان؟ مجذوب چھُ مٔنٛزۍ أکِس ژِہِس منٛز، أکِس سیکنڈس منٛز 100 ؤرین ہٕنٛز طے نِوان، 100 ؤرین ہٕنٛز وَتھ نِوان طے کٔرِتھ۔ یِتھ پٲٹھۍ عام سالک نٮ۪ماز، روزٕ، زکوٰۃ سۭتۍ 100 ؤرین ہٕنٛز طے چھُ کران سۄ وتھ، مجذوب چھُ أکِس ژیہِس منٛز سۄ وتھ نِوان طے کٔرِتھ۔ یِم چھِ زٕ قٕسم لُکن۔ أسۍ گٔے سالک۔ مجذوب کُس گوٚو؟ مجذوبٕچ دِمہٕ بہٕ گۄڈٕ اعلیٰ مثال، کلایمیکس، واقعہ معراج۔ سبحان الذی اسریٰ بعبدہ لیلا من المسجد الحرام الی المسجد الاقصی الذی بارکنا حولہ لنریہ من آیاتہ۔ مجذوبٕچ اکھ مثال۔ سبحان الذی اسریٰ، پاک چھُ سُہ خۄدا ییٚمۍ اسریٰ کوٚر، ییٚمۍ وُڈو دیُت۔ اسریٰ گوٚو وُڈو دیُن، اسریٰ وُڈو۔ کٔمِس دیُن وُڈو؟ سبحان الذی اسریٰ بعبدہ، پننِس بندس دیُن وُڈو۔ اکہِ دۄہ تھوٚد تُلُن بند، ٹیک آف کوٚرُن۔ کتہِ پٮ۪ٹھ؟ سبحان الذی اسریٰ بعبدہ لیلا، رٲژ منٛزٕے تُلُن تھوٚد۔ من المسجد، مسجد الحرام پٮ۪ٹھ نیوٗن، الی المسجد، مسجد الاقصیٰ واتُن۔ تۄہہِ چھُو ہوٲیی جہاز وٕچھمُت، اکھ چھُ آسان سٹارٹنگ پوینٹ اکھ، ییٚتٮ۪ن سٹارٹ گژھان چھُ ژلُن۔ پتہٕ چھُ بیٛاکھ پوینٹ آسان ٹیک آف کرنُک، ییٚتٮ۪ن تھوٚد کھسان چھُ سُہ۔ گۄڈٕ چھُ سُہ پکان گولہِ ہٕنٛدۍ پٲٹھۍ تیز، پتہٕ چھُ تھوٚد وۄتھان تہٕ نیران۔ خۄداوندِ کریم فرماوان، مےٚ کیٛاہ کوٚر؟ مےٚ کوٚر اسراء۔ مےٚ دیُت پننِس ٹٲٹھِس حبیبس، حضرت رسول اعظم، حضرت محمد مصطفیٰ، مےٚ تُل مسجد الحرام پٮ۪ٹھ، نیوٗم سیوٚدُے ووتنم کوٚت؟ مسجد الاقصیٰ۔ أتی رُکووُم نہٕ کینٛہہ، بارکنا، اَتہِ پٮ۪ٹھ دِژمَس برکت ہیوٚر کُن، کھولُم معراجس۔ یِژٕے فرق چھِ اَتہِ اہلِ سنتن تہٕ اَسہِ۔ اہلِ سنت ونان، رسول اعظم کھوٚت نہٕ جسم ہٮ۪تھ معراجس پٮ۪ٹھ کینٛہہ، سُہ کھوٚت روحٕے یوت۔ کیٛازِ روح ہیٚکہِ سپیڈ آف لایٹ کھۄتہٕ تیز پٔکِتھ۔ أسۍ چھِ دَپان، نہ، جسم ہٮ۪تھ کھوٚت۔ جسم، حتیٰ سۄ کپھٕچ ہٮ۪تھ، یۄس تٔمِس چپٕنۍ لٲگِتھ ٲس، سۄ ہٮ۪تھ کھوٚت توٗرۍ۔ یہِ اَتھ چھِ وَنان مجذوب۔ مُمکِن چھُ ژےٚ چھِ وَنان رسول اعظم، "الصلاۃ معراج المؤمن"، نٮ۪ماز پَرَکھ، بہٕ تہِ کھالَتھ ژٕ تھوٚد تھوٚد مقامَس وارٕ وارٕ۔ مگر ہۄ گٔے زٕژ اَکھ۔ روتھ کیُتھُے کھولُکھ رسالت مآب، روتھ کیُتھُے ووٚتھ بیٚیہِ واپس۔ تَتہِ کیٛاہ وٕچھُن؟ ییٚمہِ ٹایم سپیس نٮ۪بر درٛاو، ییٚمہِ کائنات نٮ۪بر درٛاو، آبزرویبل یونیورس نٮ۪بر، یِمو تارکو، آفتاب، کہکشانو، گلیکسیو نٮ۪بر درٛاو، توٚت ووت، سدرۃ المنتہس پٮ۪ٹھ کھوٚت۔ یوٚت اگر انسان ٹارچ چھا ترٛاوان، ٹارچ ترٛاونس چھا لایٹ پکان تیز، لایٹ چھنا تیز پکان۔ لایٹ ییر کِتھ پٲٹھۍ یِوان گٔنٛزراونہٕ؟ تۄہہِ چھِ جوانن چھِ سارنٕے پاے۔ یعنی ییٚلہِ بہٕ ٹارچ ترٛاوٕ، اتھ لایٹہِ کوٗتاہ کال لگہِ پکنس؟ چھا ٹھیٖک؟ مثال، زٔمیٖن پٮ۪ٹھ چھُ بیٛاکھ گلیکسی، تارکن ہٕنٛز سُہ اکھ جُنٛڈ اکھ دوٗر، مثال، 2400 لایٹ ییٲرٕس دوٗر۔ یعنی اگر بہٕ یہِ ٹارچ ترٛاوٕ، 2400 وٕہٕرۍ واتہِ سۄ تور، سۄ لایٹ، یوٗتاہ دوٗر چھُ۔ مگر خۄداوندِ کریم فرمان، "بارکنا حولہ"۔ مےٚ تُل رسالت مآب معراجس کھولُم، سپیڈ آف لایٹ کھۄتہٕ تیز کھولُم، یعنی أکِس ژِہِس منٛز کھوٚت رسول اعظم، تتہِ وٕچھُن سورُے، جنت تہِ، جہنم تہِ، سدرۃ المنتہا تہِ، تھٔدۍ تھٔدۍ آسمان تہِ، حضرت عیسیٰ سۭتۍ ملاقات تہِ، تورٕ ووٚتھ بیٚیہِ واپس۔ بۄنہٕ کیٛاہ دٔلیٖلہ ٲس؟ بۄنہٕ کیٛاہ دٔلیٖل ٲس؟ بۄنہٕ ییٚتٮ۪ن رسالت مآبن وضوٗ کوٚر نا، سُہ آبہٕ قطرٕ یُس بۄن پٮ۪وان اوس، سُہ اوس نہٕ زٔمیٖنَس پٮ۪ٹھ واتنٕے، رسالت مآب بیٚیہِ واپس زٔمیٖنَس پٮ۪ٹھ وٲتِتھ۔ یہِ کِتھ پٲٹھۍ چھُ مُمکِن؟ ییٚلہِ رسالت مآب بُتھ چھلان، بُتھِس رویَس آب ترٛاوان، اکھ قطرٕ آسہِ وُنہِ رویہِ پٮ۪ٹھ بۄن وسٲنی۔ رسالت مآب درٛاے تہِ معراجس یورٕ، تتہِ وٕچھِکھ تمام افلاک، تورٕ وٲتۍ بیٚیہِ تہِ واپس، سُہ قطرٕ پیوٚو امہِ پتہٕ زٔمیٖنس پٮ۪ٹھ۔ گوٚو اکھ ژیوٗہ لوٚگ کھسنس تہٕ اکھ ژیوٗہ لوٚگ۔ یہِ چھا مُمکِن؟ کیٛازِ چھُنہٕ؟ یہِ درٛاو ٹایم سپیس نٮ۪بر۔ ٹایم چھُ ییٚتہِ، سپیس چھےٚ ییٚتہِ، تتہِ ما چھُ ٹایم؟ تمہِ چیٖزٕ نٮ۪بر درٛاو۔ توے روٗد سُہ بۄن پٮ۪وان، یہِ آو بیٚیہِ تہِ واپس۔ اچھا، یِم اَمِکۍ مٲہِر آسان، تِم کرن یہِ کَتھ۔ گوٚو، مجذوٗبٕچ چھِ اکھ یِہوٚے آسان کہِ أکِس زٕژِ منٛز واتنایہِ تٔمِس بنٛدس توٚت تامَتھ، یوٚت تامَتھ نہٕ سُہ 100 ؤرِین تہِ بیٛاکھ بنٛدٕ واتہِ۔ گوٚو، پرٛٮ۪تھ کانٛہہ قٕسم چھُ آسان ییٚتی۔ اکھ گوٚو سالک، بیٛاکھ گوٚو مجذوٗب۔ توے چھُ حافظ شیرازی سُنٛد شعر اکھ، یُس ضروٗری ییٚتٮ۪ن مےٚ، "برقی از منزل لیلیٰ بدرخشید سحر، کہ بر خرمن مجنون دل افتاد چه کرد"۔ مجنوٗن ونان، یہِ مجنوٗن چھُ اصلی بہرحال خیٲلی مجنوٗن، خۄداے سُنٛد مجنوٗن۔ لیلیٰ چھےٚ سُہ حق، یُس ہیرِ۔ دپان چھُ، لیلاہن ترٛوو دروازٕ یَلہٕ، مےٚ نِش وٲژ عشقٕچ زٕژ کر؟ وقتِ سحر۔ سحر کہِ وقتَے چھِ یِم زٕژ واتان۔ بعثت، ییٚلہِ جبرائیل ووٚتھ پانٛژھ آیہِ ہٮ۪تھ آسمان پٮ۪ٹھ بر زمین، کُس وقت اوس؟ سحرُک وقت۔ ییٚلہِ رسالت مآب واپس کھوٚت معراجس، کُس وقت اوس؟ سبحان الذی اسریٰ بعبدہ لیلا۔ گوٚو، سحرُک وقت چھُ اکھ سُہ مۄلُر وقت اکھ، یتھ منٛز انسان أکِس سٲلِکس بناوان چھُ مجذوب۔ سٲلِک چھُ عام نٮ۪ماز روزٕ پرِ، مگر سحرُک وقت چھُ اکھ سپیشل وقت اکھ، ییٚمہِ وِزِ اکھ عام سٲلِک مجذوب بنہِ۔ کِتھ پٲٹھۍ سحرُک وقت چھُ؟ أتھۍ سحر کِسٕے وقتس کیازِ چھِ زیادٕ اہمیت؟ اتھ منٛز ہیٚکہِ خۄداوندِ کریم کٲنٛسہِ زٕژ ترٲوِتھ، بنٮ۪س، تھوٚد بنہِ۔ تۄہہِ چھُو کانٛہہ نفر وُچھمُت یُس گۄڈٕ غلط نفر اوس، نٮ۪ماز اوس نہٕ پران، کردار اوس نہٕ اصل، پتہٕ گوٚو مٔنٛزۍ أمِس خبر کیٛاہ، دِل پھُٹُس، مٔنٛزۍ بنیو یہِ زبردست۔ پتہٕ بدلیو یِتھ پٲٹھۍ أمۍ سُنٛد سورُے رۄہ رُکاونَے بدلیو۔ وُچھمُت چھُو یہِ نفر کانٛہہ؟ مےٚ چھُ وُچھمُت واریاہ یِتھۍ نفر۔ ہے، یِم کم سا ٲسۍ؟ ہے، یِم ہسا ٲسۍ بد اخلاق، یِم ہسا ٲسۍ بد کردار۔ مٔنٛزۍ چھَنہٕ پَے خۄدایَن کیٛاہ عنایتہ کوٚر، اَنٛد ہٮ۪تھ بدلے تِم۔ یعنی أکِس ژِہِس منٛز اکھ زٕژ پیٚیہِ، تِم گٔے اَنٛد ہٮ۪تھ تبدیٖل۔ آز چھُنہٕ تِمن ہیوٗ مومِن، تِمنٕے وَنان مجذوب۔ أسۍ گٔے نارمل اِنسان، أسۍ گٔے سالِک، أسۍ چھِ گۄڈَے پٹرِ پٮ۪ٹھ۔ ہُم گٔے مجذوب، یِمن خۄدا أکِس زٕژِ منٛز ہیوٚر کھالان چھُ۔ مُمکِن چھُ پتہٕ سُہ نفر، سُہ بنہِ أکِس ژِہِس منٛز بدلہِ سُہ، بہٕ ہٮ۪کہٕ نہٕ ہتن ؤرین یہِ تور وٲتِتھ، سُہ آسہِ تَمہِ برونٛٹھٕے تور ووتمُت۔ مگر کُس وقت چھُ أکِس سالِکس مجذوب بناوان؟ یِہوٚے سحرُک وقت، ییٚمہِ وِزِ جبرائیل پیغمبر اسلامس نِش انہِ سورہ علقٕچ پانٛژھ آیت۔ یِہوٚے سحرُک وقت، ییٚمہِ وِزِ جبرائیل یی پیغمبر اسلامس، "وَل سا کھس سا کوٚت؟ معراجس۔" ہندوازمس منٛز چھِ أتھۍ سحر کِس وقتس ونان برٛہم مُہوٗرت۔ سۄ مُہوٗرت، سُہ ٹایم، ییٚمہِ وِزِ کینٛہہ تہِ ہیٚکہِ گٔژھِتھ۔ ییٚمہِ وِزِ کینٛہہ تہِ ہیٚکہِ گٔژھِتھ۔ سحرُک وقت چھُ سُہ وقت، ییٚمہِ وِزِ ژٕ یژھکھ، قلم تہِ چھُے اَتھسٕے کٮ۪تھ، لوح تہِ چھُے اَتھسٕے کٮ۪تھ، یہِ لیکھکھ تی گژھِ۔ اَتھ چھِ وَنان سحرُک وقت۔ سحر کِسٕے وقتس کیازِ ژےٚ اہمیت؟ یِہوٚے وقت کیازِ بناوان سٲلِکس مجذوب؟ انا انزلناہ فی، مےٚ کوٚر سُہ نٲزِل لیلۃ القدرس منٛز۔ کیٛاہ کوٚرُم نٲزِل؟ کیٛاہ؟ قرآن۔ قدر، شبِ قدرِ منٛز کوٚرُم قرآن نٲزِل۔ اَتھ کیٛازِ قدر وَنان؟ شبِ قدر کیٛازِ قدر وَنان؟ اَکھ گوٚو، اِنسان چھُنہ وَنان، ہیو، ژےٚ نہ چھَنہٕ ییٚمہِ چیٖزٕچ قدرٕے، قدر زانو، قدردان بنو۔ یعنی یُس اَتھ رٲژ منٛز ہُشیار روزِ، تٔمِس چھُ سُہ صاحبِ قدر قدر دِوان زیادٕ، قدر ہُراوان تٔمِس۔ اچھا، اَتھ کیٛازِ وَنان بیٚیہِ قدر؟ اَکھ گوٚو مقدار، یہِ چھُ مےٚ زٕ گِلاس ترٛیش، أکِس منٛز چھُ کم مقدار، بیٚکِس منٛز چھُ زیادٕ مقدار۔ عربی پٲٹھۍ چھِ وَنان قدر۔ اس میں کتنی مقدار ہے، اس میں کتنی مقدار۔ قدر گوٚو مقدار۔ انا انزلناہ فی لیلۃ القدر، مےٚ کوٚر قدرٕچہِ رٲژ منٛز نٲزِل قرآن۔ کیٛازِ کوٚرُم نٲزِل قرآن؟ اَتھ کیٛازِ وَنان قدرٕے اَتھ رٲژ برٛونٛہہ کُن نَنہِ؟ وما ادراک ما لیلۃ القدر، ژےٚ کَتہِ چھے پَے یہِ قدرٕچ راتھ کیٛاہ گٔے؟ کیٛازِ؟ لیلۃ القدر خیر من الف شہر۔ یہِ چھےٚ ساسو رٮ۪تو پتہٕ، 1000 رٮ۪تھ گٔنٛزرٲے نا مےٚ، تۄہہِ چھا پَے کٔژ ؤری سَمے تِم؟ 83 ؤری۔ 83 ؤری گوٚو أکِس نارمل اِنسان سٕنٛز زندگی۔ سالِک مجذوب، أتی کَرٕ بہٕ وۄنۍ اَتھ۔ 83 ؤری گوٚو سالِک۔ لیلۃ القدر خیر من الف شہر۔ یہِ چھِ تٔمِس 83 ؤریو کھۄتہٕ چھِ افضل۔ یہِ ژٕ ؤریَس کر، 83 ؤرین پننہِ پوٗرٕ زندگی عبادت کرکھ، دعا پرکھ، نماز پرکھ، بہٕ ہاوے اکھ وتھا اکھ، اکھ شارٹ کٹا اکھ۔ بہٕ تُلکھ سالِک پٮ۪ٹھ بناوتھ مجذوب۔ کِتھ پٲٹھۍ بناوتھ مجذوب بہٕ؟ لیلۃ القدر خیر من الف شہر۔ کیازِ چھےٚ یہِ خیر الف شہرو کھۄتہٕ؟ کیازِ چھےٚ یہِ 83 ؤریو کھۄتہٕ افضل لیلۃ القدر؟ کیازِ کہِ تنزل الملائکۃ، تنزل، نٲزِل چھِ گژھان ملٲیِک سٲری، والروح، بیٚیہِ روح تہِ سۭتۍ۔ مےٚ چھَنہٕ پَے یہِ روح کُس گوٚو۔ مےٚ ژھونٛڈ سٮ۪ٹھاہ کِتابَن منٛز، اوس لیکھِتھ کیٛاہ تام روحُک واریاہ ڈیفِنیشن، مےٚ چھَنہٕ پَے۔ تنزل الملائکۃ، سٲری ملٲیِک چھِ گژھان نٲزِل آسمان پٮ۪ٹھ، والروح فیہا باذن، خۄداے سٕنٛدِ اِذنہٕ سۭتۍ۔ بِإِذْنِ رَبِّهِمْ مِنْ كُلِّ أَمْرٍ۔ پتہٕ کیٛاہ چھِ کران اتہِ بۄن تِم؟ ییٚلہِ أسۍ لیلۃ القدرس منٛز سٲری ملٲیِک بۄن ؤتھۍ نا، ملٲیِک کۭتیٛاہ چھِ؟ لچھ، کرور۔ ملبوٗشنُک یہِ امام بار نِمو۔ ییٚتہِ کوٗتاہ روٗد آسہِ یَتھ جایہِ، یَتھ پانٛژن مرلن، 10 مرلن پٮ۪ٹھ کوٗتاہ روٗد آسہِ پیوٚمُت حضرت آدم سٕنٛدِ پٮ۪ٹھ وٕنیُک تام؟ تۄہہِ وَنو بہٕ اَکھ کَتھ، ملٲیِک کۭتیٛاہ چھِ؟ اَکھ اَکھ رُدٕ پھیوٗر چھُ ملٲیِک پننہِ کھۄنہِ منٛز والان بۄن۔ پتہٕ چھَنہٕ أمِس وٲرۍ یِوان زانٛہہ بیٛاکھ رُدٕ پھیوٗر بۄن والنَس۔ ملٲیِک سٕنٛزِ پوٗرٕ زندگی منٛز چھُ ملٲیِکَس اَکُے چانس یِوان دِنہٕ کہِ اَکھ رُدٕ پھیوٗر وال زٔمیٖنَس پٮ۪ٹھ۔ گوٚو، ییٖتیٛاہ رُدٕ پھیٖرۍ وٕنیُک تام یَتھ أکِس چکورَس پٮ۪ٹھ پیٚمٕتۍ چھِ، یَتھ أکِس جایہِ پٮ۪ٹھ پیٚمٕتۍ چھِ، ییٖتیٛاہ رُدٕ پھیٖرۍ، تِم چھِ الگ الگ ملٲیکو وٲلۍمٕتۍ۔ تُہۍ ہیٚکِو نہٕ 2021 کِس روٗدَس تہِ حِساب کٔرِتھ۔ یہِ حضرت آدم سٕنٛز پٮ۪ٹھ وٕنیُک تام یوٗت روٗد پیوٚو، تیٖتۍ ملٲیِک۔ چھا ٹھیٖک؟ تنزل الملائکۃ، سٲری ملٲیِک چھِ نٲزِل گژھان أتھۍ رٲژ منٛز بۄن۔ چھا ٹھیٖک؟ اَتھ کیٛازِ وَنان لیلۃ القدر؟ یعنی قدر گوٚو مقدار، تیٖتۍ ملٲیِک چھِ وَسان، مقدارٕے چھُ راوان۔ اَکھ صلوات۔ لیلۃ القدر خیر من الف شہر۔ اَتھ کیٛازِ وَنہٕ بہٕ قدر؟ قدر گوٚو مقدار، تعداد، کوٗتاہ چھُ، کیپیسٹی۔ یعنی تیٖتۍ ملٲیِک چھِ وَسان، مقدار چھُ پَتہٕ راوان، ییٚتہِ چھُ ژٮ۪ل گژھان۔ مقدار چھُ پَتہٕ راوان، ییٚتہِ چھُ ژٮ۪ل گژھان، مقدارٕے چھُ راوان۔ اچھا، ییٚلہِ وۄنۍ ملٲیِک ؤتھۍ شبِ قدرِ یور، ییٚتہِ کیٛاہ سا تِمن کرُن کیٛاہ چھُکھ ییٚتہِ؟ کٲم کیٛاہ چھےٚ؟ تِمن چھِ اَکٕے کٲم، سلام ہی حتی مطلع الفجر، صبح پھۄلنس تام سلام سوزان۔ یعنی سحر ییٚلہِ ووت، پتہٕ چھِ تِم واپس ژلان۔ اورٕ آے شام وِزِ لیلۃ القدرس منٛز، یہِ کینٛژھا ہیٚرِ اوس، تہِ وولُکھ بۄن۔ وۄنۍ چھُنہ تِمن سون یہِ واپس ہیوٚر کھالُن، سٲنۍ دُعا۔ سحر کہِ وقتہٕ چھِ تِم واپس ہیوٚر کھسان۔ یہِ کینٛژھا ییٚتہِ اوس، تہِ چھُ واپس پانس سۭتۍ نِوان۔ سید الملائکہ چھُ پانہٕ تہِ وسان۔ ییٚلہِ تنزل الملائکۃ، سٲری ملٲیِک ؤتھۍ بۄن شبِ قدرِ، سٲری ملٲیِک۔ گوٚو حضرت جبرائیل بیٚہہِ کُنُے زوٚنُے ہیٚرِ۔ سُہ چھُنا سید الملائکہ، تٔمِس تہِ چھُنا بۄن وسُن۔ سید الملائکہ کُس گوٚو؟ تہٕ فرماوان امام جعفر صادق علیہ الصلوۃ والسلام، دپان حضرت آدمس پٮ۪ٹھٕ قیامتس تام، حضرت آدم پٮ۪ٹھ رسالت مآبس تام چھُنہٕ کٲنٛسے نبیَن اصلی روے وُچھمُت حضرت جبرائیل سُنٛد، کٲنٛسے نبیَن سوائے محمد مصطفیٰ۔ تٔمۍ تہِ وُچھمُت دۄیے لٹہِ۔ کٲنٛسے نبیَن چھُنہٕ سید الملائکہ حضرت جبرائیل سُنٛد اصلی بُتھ وُچھمُت۔ فقط وُچھمُت کٔمۍ؟ پیغمبر اسلامن۔ تٔمۍ تہِ کٔژِ لٹہِ وُچھمُت؟ اصلی بُتھ، اصلی بُتھ۔ گوٚو، وۄنۍ ما روزِ جبرائیل کُنُے زوٚنُے؟ تٔمِس تہِ چھُ بۄنٕے وسُن۔ سحرسٕے کیٛازِ اہمیت؟ سحرسٕے کیٛازِ اہمیت؟ دپان، ؤریَس منٛز چھِ اَکہِ دۄہ تِم سٲری بۄن وسان سحرس تام، اتھ سحرس دِوان بجر، پتہٕ چھِ کھسان واپس ہیوٚر۔ گوٚو، کُس تام نفرا چھُ؟ جبرائیل گوٚوا ابو جہلس پٮ۪ٹھ نٲزِل زانٛہہ؟ ابو لہبس پٮ۪ٹھ گوٚوا نٲزِل زانٛہہ؟ بیٚیہِ کٲنٛسہِ پٮ۪ٹھ گوٚوا؟ سُہ کٔمِس پٮ۪ٹھ گوٚو؟ رسالت مآبس پٮ۪ٹھ۔ وۄنۍ ییٚلہِ رسالت مآب درٛاو ییٚمہِ دُنیا منٛزٕ، اَمہِ پتہٕ کٔمِس نِش وسہِ سُہ ییٚتہِ؟ کانٛہہ سا گژھِ نا آسُن ییٚتہِ، یُس تٔمِس رٔسیٖو کرِ۔ کانٛہہ سا گژھِ نا آسُن۔ اچھا، تیٚلہِ کڑ ژٕ سورہ انا انزلنا نٮ۪بر۔ دپ، یہِ چھےٚ غلط، یہِ چھُ ممنوع سورہ، یہِ پزِ نہٕ پرٕنۍ۔ اکھ چھُکھ تہِ تہِ پران، بیٚیہِ چھُکھ ونان، ہمارے زمانے میں محمد صاحب کو بھی ماننا غلط ہے، حرام ہے۔ تیٚلہِ مان ژٕ، رسالت مآب سٕنٛدِ پتہٕ چھُ کُس تام سلسلہٕ وُنہِ تہِ موجود۔ تنزل الملائکۃ والروح فیہا، یتھ ملائک وُنہِ تہِ وسان، سُہ چھُ بۄن یِمن رٔسیٖو کران اکہِ اکہِ۔ کُس تام قطب چھُ ییٚتہِ کائناتس منٛز بیٚیہِ تہِ وُنکیٚنس بِہِتھ، یُس یِمن سارنٕے ملائکن پانس کُن جذب کران چھُ، راتس چھِ سلام سوزان، پتہٕ چھُکھ سحر کہِ وقتہٕ بیٚیہِ واپس سوزان۔ سُہ کُس گوٚو؟ مہدی آخر زمان، امام مہدی علیہ الصلوۃ والسلام۔ تریش بنیا؟ امام زمان عجل اللہ فرجہ مرتبہ بلند صلوات۔ مےٚ کتہِ اوس سُہ حدیث تگان پرنُے؟ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ییٚلہِ تہِ ژٕ مخالف ولایت علی علیہ السلام سۭتۍ بحث کرکھ، شروع کٔرۍ زِ انا انزلنا سۭتۍ۔ بہٕ اوسُس دپان، اتھ منٛز ہے قرآنٕچ ذِکِر چھےٚ۔ تۄہہِ ڈوٚل توجہ۔ مےٚ وَنیو گۄڈٕ توجہ تھٲیِو۔ اکھ صلوات پٔرِو بیٚیہِ تہِ۔ مےٚ کتہِ تریو فکرِ؟ مےٚ تریو نہٕ گۄڈٕ فکرے۔ امام جعفر صادق علیہ الصلوۃ والسلام فرماوان، ییٚلہِ تہِ ژٕ، یُس دشمن علی آسہِ نا، یُس مخالف ولایت امیر المومنین آسہِ نا، تٔمِس سۭتۍ یژھکھ ژٕ کلام تہٕ بحث کرُن، شروع کٔرۍ زِ کٔمِس سۭتۍ؟ انا انزلناہ فی، اَمے سۭتۍ کٔرۍ زِ شروع۔ اَمیُک معنی اوس نہٕ مےٚ سمجھی یِوان۔ مےٚ کیازِ چھُ اَمے سۭتۍ شروع کرُن؟ مےٚ توٚر پتہٕ فکرِ کہِ ییٚلہِ ملائک، یا کر ملائکن انکار ژٕ، دپ تِم ٲسۍ نہٕ رسالت مآبس پٮ۪ٹھ نٲزِل گژھان، نتہٕ کڑ یہِ سوٗرٕ قرآن منٛز نٮ۪بر۔ دپ آز چھُنہٕ کٕہٕنۍ وۄنۍ۔ رسالت مآب درٛاو، تٔمۍ تہِ ما ترٛوو پتہٕ پانس پتہٕ کٕہٕنۍ۔ تٔمۍ ووٚن، اسے تُہی ژٲرِوُن پانے۔ نہ، تیٚلہِ مان۔ تٔمۍ تھوو پانس پتہٕ سُہ اکھ مرکز ییٚتٮ۪ن، ییٚمِس پٮ۪ٹھ وُنہِ تہِ ملائک نٲزِل گژھان۔ وۄنۍ تُلہٕ بہٕ بیٚیہِ واپس آیت اللہ مرعشی سٕنٛز کتھ۔ سالک کِتھ پٲٹھۍ بنہِ مجذوب سحر کہِ وقتَے؟ کیازِ کہِ سحر کہِ وقتہٕ چھُ پرٛٮ۪تھ سحرس امام زمان آسان استادٕ خداوند کریم سٕنٛدِ بارگاہہِ منٛز۔ أچھو منٛز آسان جۄیہِ جۄیہِ اوٚش وسان، اتھ چھِ آسان استادٕ۔ امام زمان علیہ الصلوۃ والسلام چھِ آسان سحر کہِ وقتَے استادٕ۔ گوٚو، یُس تہِ سحر کہِ وقتہٕ خدایہِ سٕنٛدِ بارگاہہِ منٛز استاد روزِ، در واقع چھُ یہِ امامس سۭتۍ سۭتۍ استاد روزان۔ توے چھِ سحرس ییٖژ فضیلت۔ پرٛٮ۪تھ کانٛہہ دیٖن، بُدھ مت نِمون، ہندو مت نِمون، عیسٲیت نِمون، حتیٰ سِکھ تہِ، یِم بِچارٕ اَمہِ پتہٕ بنے، اسلام نِمون، یہودیت نِمون، ہندویزم، پرٛٮ۪تھ کانٛہہ چھُ أتھۍ وقتس دِوان زیادٕ اہمیت۔ برٛہم مُہورت، سحرُک وقت۔ یِم بنے، تِم بنے اَمی۔ کیٛاہ چھُ سُہ علامہ اقبال علیہ رحمہ فرماوان؟ رومی ہو، غزالی ہو، کچھ ہاتھ نہیں آتا بے آہِ سحرگاہی۔ وۄنۍ چھُ مےٚ مٔشِتھ گوٚمُت۔ عطار ہو، رومی ہو، رازی ہو، غزالی ہو، کچھ ہاتھ نہیں آتا بے آہِ سحرگاہی۔ عطار ٲسِن، رومی ٲسِن، رازی ٲسِن، غزالی، بٔڑۍ بٔڑۍ ولی ٲسِن، یِمو سحر اتھ منٛز ترٛوو، تِمو لوٚب نہٕ۔ یِم سٲری ولی بنے سحر سۭتۍ۔ گوٚو، سالک کر بنہِ مجذوب؟ خداوند کریم کر چھِ پننہِ مجذوبی ہٕنٛز زٕژ ترٛاوان؟ سُہ چھُ اَمے سحر کہِ وقتہٕ زٕژٕ، ییٚمہِ سحر کہِ وقتہٕ جبرائیل آو بعثت ہٮ۪تھ، جبرائیل آو آیت ہٮ۪تھ پیغمبر صٲبس برونٛہہ کنہِ۔ أزکُے شب چھُنہ سُہ؟ یہِ چھُ سُے سحر ییٚمہِ وِزِ حضرت جبرائیلن معراج کوٚر۔ اتھ چھِ اہمیتھٕے الگ۔ کیازِ تیٚلہِ چھا خداوند کریم کیازِ قسم کھٮ۪وان پتہٕ؟ والفجر، قسم چھُم صبحُک۔ ولیال عشر، قسم چھُم 10 رٲژن ہُنٛد۔ والشفع والوتر، تِمو 10 رٲژو منٛز چھِ کینٛہہ شفع تہِ، کینٛہہ چھِ وتر تہِ۔ واللیل اذا یسر، قسم چھُم تمہِ رٲژ ہُنٛد یۄس سوران آیہِ۔ هل فی ذلک قسم لذی حجر، اگر وۄنۍ تٔگی اَمہِ منٛز قسم ژھارُن، ژھار پانے کیٛاہ کیٛاہ چھُس۔ قسم اَمے سحرُک، سحر کہِ وقتَے۔ تہرانُک ژوٗر اکھ، ڈکیٹ اکھ، ڈاکوٗ اکھ، یُس لوٗٹر اوس، لوٗٹان اوس دُکانن، لوٗٹان اوس بنگلن۔ تٔمِس اوس ناو طیب حاج رضائی۔ پتہٕ مورُکھ سُہ۔ أمِس آسہٕ چینہٕ آسان گٔنٛڈِتھ۔ ییٚلہِ تہِ کُنہِ کِنۍ یہِ پکہِ ہا نا، لُکھ ٲسۍ ژلان۔ او ہا، انقلاب برونٛہہ کتھ۔ مورُکھ تہٕ موٗد، پتہٕ کوٚرُکھ دفن کتہِ تام۔ 13 وٕہٕرۍ آو امام خمینی واپس۔ 13 وٕہٕرۍ آو امام خمینی پیرسہٕ پٮ۪ٹھٕ واپس۔ تۄہہِ چھو پَے سُہ کوٚت گوٚو؟ أمۍ سٕے ژوٗرس، ڈکیٹس، یُس لوٗٹر ماننہٕ یِوان اوس، أمۍ سٕنٛدِ قبرِ پٮ۪ٹھ ووت، دوٚپنس، طیب، ژےٚ گٔیے عاقبت بخیر، وۄنۍ کر خمینی سٕنٛدِ خٲطرٕ دُعا، میٲنۍ عاقبت تہِ گٔژھ بخیر گژھٕنۍ۔ کیٛازِ؟ یہ ژوٗر، یہ ڈکیٹ، یہ لوٗٹٕرۍ، أمِس کیٛاہ چھُ یوٗتاہ کہِ امام خمینی یی قبرِ پٮ۪ٹھ، طیب، چٲنۍ عاقبت گٔے بخیر، وۄنۍ کر ییٚمِس خمینی سٕنٛدِ خٲطرٕ دُعا کہِ میٲنۍ عاقبت تہِ گٔژھ کیٛاہ گژھٕنۍ؟ دٔلیٖل کیٛاہ گٔے اَتٮ۪ن؟ یہِ طیب اوس اکھ ڈاکوٗ، یہِ چھِ سارنٕے پَے۔ أمۍ سٕنٛز سوانح نیرِ گوٗگلہٕ پٮ۪ٹھ تہِ، اگر تُہۍ سٔرٕچ کٔرِو، طیب حاج رضایی، فوٹو ہٮ۪تھ نیرِ۔ مگر أمِس ٲسۍ کینٛہہ وصف تہِ ٲسِس۔ بہرحال، خۄداوندِ کریٖم چھُ گۄڈٕ بانہٕ وٕچھان، یَتھ پَنٕنۍ زٕژ ترٛایہِ منٛز۔ بانہٕ کر بنان، ظرف کر بنان؟ اَمے سحر کہِ وقتہٕ۔ پَنٕنۍ ظرف تھاو مٕژرٲوِتھ۔ سحر کہِ وقتہٕ یِنَے خۄداوندِ کریٖم ترٛٲیی پَنٕنۍ زٕژ۔ سالکہِ پٮ۪ٹھ تُلی بنٲیی مجذوٗب۔ یُس عام سالک 80 ؤرین عبادت کٔرِتھ مقامس واتہِ، ژٕ واتکھ أکِس زٕژِ منٛز تور، أکِس لمحس منٛز واتکھ تور۔ زٕ خصلت آسہٕ أمِس۔ بہرحال، ژوٗر اوس، خصلت زٕ آسس۔ کیٛاہ؟ اکھ اوس نہٕ سعادتن پٮ۪ٹھ زران یہِ کِہیٖنۍ، سیدن پٮ۪ٹھ اوس نہٕ زران کِہیٖنۍ۔ بیٚیہِ ییٚلہِ تہِ محرم واتہِ ہے، بینر وینر گٔے سٲری أمِس پانَے۔ بینر اوس پوٗرٕ شہرس لگاوان یہِ پانے۔ دَپان، اَکہِ دۄہ اوس اکھ سیدا اکھ، یہِ کوٚڑُکھ مکان منٛز نٮ۪بر مکان مٲلکن۔ پلو ولو، بستر وستر ژھُنُکھ نٮ۪بر، یہِ گُنڈٕ آو۔ طیب حاج رضایی، چین چھُس اتھس کٮ۪تھ۔ اے سیدِ بُزرگوارا، کیٛاہ دٔلیٖل؟ دوٚپنس، یہِ ہسا کوٚڑُس ییٚمۍ نٮ۪بر، وۄنۍ وَنس نہٕ ژٕ، دوٚپُس، بہٕ وَنس نہٕ کِہیٖنۍ۔ وَلہٕ کھٲلِو ٹرالی، أمۍ سُنٛد سورُے سامان۔ کھولُکھ لاری منٛز، اَتھ نا ٹرٛکہِ منٛز۔ درٛاو دوٗر دراز، وٕچھُن أکِس جایہِ مکانہ بَنٲوِتھ، سپیشل طیبن وٲلۍ یِم سٲری پانے، بیڈ أمۍ سُنٛد، چارپٲے، کیٛاہ پَلو وَلو، بِستر تہٕ تھووُن اَتہِ۔ دوٚپنَس، بیٚہہ أزکہِ پٮ۪ٹھ ییٚتھۍ۔ دوٚپنَس، یہِ کُہُنٛد مکان چھُ میون؟ یہِ چھُنہٕ ژُرٕ پونٛسَن مےٚ بَنومُت کینٛہہ، ذٲتی پنٛنٮ۪ن پونٛسَن بَنومُت۔ اَدٕ مےٚ کیٛازِ چھُکھ دِوان؟ دوٚپُس، ژےٚ چھے اَکھ شرط، اَکھ کٲم چھے اَکھ کَرٕنۍ۔ پگاہ ییٚلہِ مَرَکھ نا، پنٛنہِ دٮ۪دِ فاطمۃ الزہرا سلام اللہ علیہَس ؤنۍ زِ ییٚمِس ژوٗرَس کَرَن شفاعت۔ بہرحال، گۄناہ گار چھُ یہِ، تَتھ چھُ شک۔ ظرف چھُس کیٛاہ تام، مگر بُنیاد چھَس کیٛاہ تام۔ گۄناہ گار چھُ، وَتہِ چھُ ڈوٚلمُت، بُنیاد چھَس کیٛاہ تام۔ گوٚو، ظرفَسٕے چھُ خۄدا زٕژ ترٛاوان منٛز۔ اچھا، یہِ چھُ ژوٗر۔ أتھۍ اثناہَس منٛز انقلابِ اسلامی چھِ کامیاب گژھنَے۔ اَکہِ دۄہ درٛاو جلوٗس، امام خمینی سٕنٛدۍ فوٹو ہٮ۪تھ چھِ یِم سۭتۍ۔ جلوٗسَس منٛز چھِ وَنان، روح اللہ خمینی زندہ باد۔ طیبن وٕچھ، اَتہِ ما آسہِ کانٛہہ مالدارا، أمِس نِمو فی الحال پٔرٕس ژوٗرِ۔ یہِ تہِ ژاو أتھۍ جلوٗسَس منٛز، طیب تہِ۔ تہرانُک گُنڈٕ، ییٚمِس پُلیٖس ژھاران چھےٚ، یہِ تہِ ژاو اوٗرۍ۔ یہِ تہِ بیوٗٹھ أتھۍ جلوٗسَس منٛز۔ جلوٗس پکان پکان بُتھِ ٲس آرمی شاہ سٕنٛز پرٛاران، تِمو کٔر سٲری یِم بنٛد تہٕ بٔرِکھ کوٚت؟ جیلَس منٛز۔ یہِ طیب تہِ آو أتھۍ گیٚجہِ منٛز بِچارٕ برنہٕ۔ یہِ طیب تہِ آو أتھۍ گیٚجہِ منٛز برنہٕ۔ کٔرِکھ بنٛد۔ دۄن ترٛٮ۪ن دۄہن چلیو، کیٛاہ اوس بہرحال اَتہِ چلُن، تہٕ پتہٕ ترٛٲیِکھ یِم یَلہٕ۔ طیب تہِ ترٛووُکھ یَلہٕ۔ جیلرن وُچھ یہِ طیب۔ أمۍ ووٚن پننِس مٲلکس، یُس اَتہِ انسپیکٹر اوسا، حوالدار اوسا، دوٚپنس، ہے، ژےٚ چھے پَے اَسہِ کُس چھُ روٚٹمُت؟ دوٚپُس، کُس؟ اَسہِ چھُ خطرناک نفر اکھ روٚٹمُت، ییٚمِس أسۍ تَنہٕ پٮ۪ٹھ ژھانٛڈان ٲسۍ۔ سٲنۍ سٲرٕے پُلیٖس ٲس تٔمِس ژھانٛڈان، سُہ گوٚو طیب۔ دوٚپُس، طیب، یہِ کیٛاہ اوس کران امام خمینی سٕنٛدِس جلوٗسس منٛز؟ یہِ ما آسہِ ژوٗر کرنٕکۍ غرض آمُت؟ نہ، کرُن تُہۍ طیب بنٛد، برٛونٛہہ ترٛاوُکھ سٲری یَلہٕ۔ کوٚرُکھ طیب، 2 رٮ۪تن تھوٚوُکھ بنٛد۔ 2 رٮ۪تھ گٔیہِ، جیلر تہِ آو اَتھ جیلس منٛز، باقاعدٕ دوٚپُس، ہے طیب، أسۍ ترٛاووتھ ژٕ یَلہٕ، اَسہِ چھِ پَے ژٕ چھُکھ ژوٗر، ژےٚ چھُے نہٕ امام خمینی سۭتۍ غرضا ورضا، أسۍ ترٛاووتھ ژٕ یَلہٕ، شرط اکھ چھِ۔ دوٚپُس، ؤنِو کیٛاہ؟ دوٚپُس، مکان تہِ دِموے، پونٛسہٕ دِموے، یَلہٕ تہِ ترٛاووتھ، یِتھ پٲٹھۍ دِموے، یِتھ پٲٹھۍ دِموے، اکھ کٲم سٲنۍ کر، أسۍ اَنو پگاہ پرٛٮ۪س، أسۍ اَنو پگاہ میٖڈیا، میٖڈیاہَس برٛونٛہہ کنہِ وَن کہِ امام خمینی چھُ مےٚ ہِوٮ۪ن نفرن پونٛسہٕ دِوان، پتہٕ چھُ جلوٗس کڑناوان۔ أسۍ کرون بدنام حضرت امام خمینی، أسۍ والون مۄلہٕ امام خمینی یِن تحریٖک۔ طیبن ووٚنُن، ٹھیٖک چھُ، مےٚ چھُ پونٛسن سۭتۍ غرض، مےٚ تہِ کیٛاہ پروایا چھُ۔ ووٚتھ ژاو طیب اندر، مگر أنٛدرٕ کنہِ سوٗنٛچ أمۍ، خدایا، اگر بہٕ یِژھ خیانت کرٕ، بہٕ کُس بُتھ ہاوٕ جناب فاطمۃ الزہرا سلام اللہ علیہس پگاہ؟ سُہ دَپن، طیب، ژَے میٲنِس محرمس منٛز بینر اوسُکھ لگاوان، میٲنۍ زُرۍ، میٲنۍ نیٚچی امام خمینی کیٛاہ کرے ژےٚ؟ بہٕ کُس بُتھ ہاوٕ جناب زہراہس؟ یہِ درٛاو واپس۔ دوٚپُن، بہٕ ہٮ۪کہٕ نہٕ یہِ کٔرِتھ۔ غلط۔ دوٚپُس، أسۍ مارو، مٲرِو مےٚ۔ یہِ ہٮ۪کہٕ نہٕ بہٕ کٔرِتھ۔ روٚٹُکھ۔ زِندَے کَجَکھ أمِس أچھ۔ زِندَے ژٔٹِکھ أمۍ سٕنٛدۍ بنٛد بنٛد۔ وُنہِ چھُے موقعہٕ، وَن، بہٕ وَنہٕ نہٕ۔ بہٕ ہٮ۪کہٕ نہٕ حضرت فاطمۃ الزہرا سلام اللہ علیہا سۭتۍ خیانت کٔرِتھ کینٛہہ۔ وۄنۍ ییٚلہِ آزار دیُتُس، تھوٚو بیٚیہِ زِندَے، مگر آزار چھُس۔ بوے آس، دوٚپُس، طیب، بہٕ ہا ترٛاوَتھ یَلہٕ، یِتھ پٲٹھۍ دِمو پونٛسہٕ۔ دوٚپُس، مےٚ نہ چھُنہٕ وۄنۍ یَلہٕ تہِ گژھُن، مےٚ ہا لوٚبوٕ اَصلی وَتھ، مےٚ ہا لوٚبوٕ اَصلی مَزٕ۔ وۄنۍ چھُ اَصلی مَزٕ۔ یہِ بہٕ تَنہٕ پٮ۪ٹھ وٕچھان، تَتھ نہ اوس نہٕ مَزَے۔ بٲے دوٚپُس، کیٛازِ؟ دوٚپُس، نیر گژھ۔ ییٚلہِ حضرت امام خمینی واپس یی، تٔمِس ؤنۍ زِ طیبن ؤنۍ نے سلام، بہٕ زانن نہٕ خمینی، بہٕ زانن نہٕ خمینی۔ طیبن ؤنۍ نے سلام، بیٚیہِ دوٚپنے، تٔمۍ کٔرٕے نہٕ ژےٚ سۭتۍ خیانت۔ مورُکھ طیب۔ زبردست آزار، زبردست اذیت کوٚرُکھ دفن۔ امام خمینی آو أتھۍ قبرِ پٮ۪ٹھ، دوٚپُس، طیب، چٲنۍ عاقبت گٔے بخیر۔ وۄنۍ کر ییٚمِس خمینی سٕنٛدِ خٲطرٕ دعا، میٲنۍ عاقبت تہِ گژھِ بخیر۔ گوٚو سالک مجذوب۔ مجذوب چھُ أکِس ژِہِس منٛز واتان تتھ مقامس، یوٚت نہٕ ہُہ سالک آسہِ ووتمُت۔ مجلس امام حسین چھُ انسانس مجذوب بناوان۔ ییٚتہِ چھِ سالک یِوان، مجذوب بٔنِتھ زٕژٕ رٹان، نیران بیٚیہِ واپس۔ کیٛازِ؟ اتھ چھُ تاریخ پتہٕ کنہِ۔ زہیر ابن قین، یہِ کُس چھُ؟ یہِ چھُ عام سالک، أمِس چھُنہٕ امام سٕنٛز کانٛہہ غرضٕے۔ یپٲرۍ یِوان سرکار سیٚدِ چھُ، یہِ ژلان یپٲرۍ وَتھ ٹالان زہیر۔ مےٚ نا گوٚژھ نہٕ بُتھ لوگُن امام حسینس سۭتۍ، یِم ونن پتہٕ خبر کیٛاہ۔ زنان چھِ وَنان، توتہِ بوز اَکہِ لَٹہِ۔ علی اکبر تہِ سوٗزنَے نادس، گژھُس۔ یوٚتام نہٕ کینٛہہ کٲم آسہِ امام حسینس، ہنٛگہٕ منٛگہٕ ما ژھٲنٛڈی ژےٚ سُہ؟ دوٚپُس، نہ، بہٕ گژھٕ نہٕ۔ بہرحال کوٚر مجبوٗر زنانہِ، ووٚتھ یہِ بادل نخواستہ زہیر، ژاو امام حسینس خۭمس منٛز۔ اَڑٕ وَتہِ اوس یہِ خۭمہٕ نصب آمُت کرنہٕ۔ کٔژ تام مِنٹھٕے کِنہٕ ژِہہ گٔے، درٛاو بیٚیہِ واپس۔ کیٛازِ اَتہِ میلیو مجذوب۔ اوٚتام اوس یہِ سالک، وۄنۍ کیٛاہ بنیو؟ وۄنۍ گٔے زٕژ۔ اکھ زٕژ۔ اورٕ درٛاو جلدی، مےٚ دِیِو پنُن سلاح، مےٚ دِیِو سامان، مےٚ دِیِو تلوار، بہٕ درٛاس۔ مجذوب چھُ أتی بنان۔ سُہ ییٚمۍ ترٛیش رٔٹ امام حسینس علیہ السلامس، وَتھ تہِ کٔرنس بنٛد۔ عاشور کِس سحرس تام چھُ یہِ یزیدُن سپاہی۔ سحر کہِ وقتہٕ آیس کوٗر پنٕنۍ۔ بابا، یِمو ڈیرٕ ییٚتٮ۪ن ترٛوومُت، یِمو مظلوٗمو، یِمو کیٛاہ چھُے ژےٚ کھیوٚمُت؟ ژےٚ کیٛازِ چھےٚ یِمن ترٛیش بنٛد کٔرمٕژ؟ دوٚپنَس، کیٛازِ؟ اَتہِ وُچھ مےٚ پانسٕے ہِش کوٗرا اکھ۔ بابا، تٔمِس وٲتۍ ترٛےٚ دۄہ ترٛیش چٮ۪نسٕے۔ بابا، بہٕ چھَس نا چٲنۍ کوٗر؟ سۄ تہِ چھَنا کٲنٛسہِ ہٕنٛز کوٗر؟ وقتِ سحر چھُ۔ بس ہۄرِ یزیدی بنیو ہۄرِ حسینی۔ أکِس لمحس منٛز اکھ زٕژ، اکھ زٕژ، بس اکھ زٕژ۔ ییٚمہِ اَندٕ چھُ شُمر، حافظ قرآن، حافظ حدیث۔ ییٚلہِ تہِ شُمر کُنہِ جایہِ اَژِ ہا نا کُنہِ مجلِس منٛز، لُکھ ٲسۍ تھوٚد گژھان ؤتھِتھ، دَپان ٲسۍ، "یا شیخ، شیخ ہسا آو، تھوٚد نفر ہسا آو۔" یہِ گوٚو شُمر، مگر یہِ گوٚو طیب، یہِ گوٚو شُمر، ییٚمِس لُکھ عزت کران ٲسۍ، مگر یہِ گوٚو یہِ ہۄر۔ اکھ ژیوٗہ، سحرُک اکھ ژیوٗہ۔ کورِ ووٚنُس، "بابا، یِمو کیٛاہ چھُے ژےٚ کھیوٚمُت؟" یُتُے۔ أمۍ کیٛاہ ووٚنُس؟ "کوٗرۍ، مےٚ تہِ گٔے راتہٕ پٮ۪ٹھ کیٛاہ تام صدا کنن۔ کۄس تام آیہِ، ونان چھم، ہیا ہۄرٕ، میٲنۍ گوٚبرن حسینن کیٛاہ چھُے ژےٚ کھیوٚمُت؟ أمۍ کیٛاہ چھُے ژےٚ کھیوٚمُت؟" بس یہِ اکھ لمحہ، بس یہِ اکھ ژیوٗہ اوس أمِس حضرت ہۄرس ضوٚرتھ، یہِ بنیو مجذوب۔ أسۍ کرو نا وۄنۍ امام حسینس درخواست، مولا، أسۍ چھِ ؤریس یِمنٕے مجلسن آسان۔ اَسہِ اگر پننٮ۪ن مرحوٗمن یہِ ہسا یہِ ہٕنٛز ایٖصالِ ثواب آسان چھِ، أسۍ چھِنہٕ تِہنٛدِس ناوٕچ مجلس بناوان، أسۍ چھِ چانے ناوٕچ مجلس بناوان۔ چون رنگ چھِ دِوان پننٮ۪ن مرحوٗمن أسۍ، چون رنگ چھِ دِوان پننٮ۪ن مرحوٗمن۔ اگر اَسہِ پننِس والد سٕنٛز برسی آسہِ، أسۍ دِمو امام حسینُن رنگ۔ ییٚتہِ ووٚنا کٲنٛسہِ، یہِ چھےٚ فلٲنۍ سٕنٛز مجلس؟ نہ، یہِ چھَنہٕ تٔمۍ سٕنٛز، یہِ چھِ امام حسینن مجلس۔ اَسہِ چھُ پنُن رنگ دیُتمُت امام حسینن مجلس سۭتۍ۔ یا حسین، ژٕ بناوکھ نا اسہِ تہِ مجذوب ییٚتٮ۪ن؟ اسہِ دِکھ نا سۄے زٕژ، یۄس زٕژ ژےٚ کٔمِس دِژٕتھ؟ ہۄرس، سُہ بنووتھن ہۄر۔ اکھ مجذوب بناو ژٕ۔ أسۍ چھِ مجذوب بننہِ یِوان۔ أسۍ چھِ سلوٗکٕچ وتھ، سُہ ہتن ؤرین ہٕنٛز وتھ کرو أسۍ أکِس لمحس منٛز طے مولا۔ گوٚو، أسۍ چھِ مجذوب، أسۍ چھِ مجذوب۔ توے اوس یِمن ژۄن زندانن منٛز امام موسیٰ کاظم علیہ الصلوۃ والسلام تھاونہٕ آو، ژور مختلف زندان۔ پرٛٮ۪تھ کانٛہہ زندان بان اوس لیکھان ہارون رشیدس، "ہارون رشید، اسہِ وَن ژےٚ کیٛاہ چھُے أمۍ کھیوٚمُت؟ أمۍ سٕنٛدِ سۭتۍ کیٛاہ خطرٕ چھُے ژےٚ؟ یہِ نَے زانٛہہ سجدٕ پٮ۪ٹھ سر تھوٚد تُلٲنی، یہِ مظلوم، یہِ مسافر تہِ، أمِس نہٕ ییٚتہِ کٕہٕنۍ روزان، أمۍ کیٛاہ کوٚرُے ژےٚ؟" یُس تہِ زندان بان، یتھ تہِ زندانس منٛز امام موسیٰ کاظم علیہ السلام اوس، سُہ زندان بان اوس بنان مجذوب امام موسیٰ کاظم سُنٛد، سوائے ٲخری زندان سندی ابن شاہک سُنٛد۔ کیازِ؟ حتیٰ روایت چھِ یہِ تہِ، سندی ابن شاہک سُنٛد نیٚچوٗ، یہِ تہِ بنیو مجذوب کٔمۍ سُنٛد؟ امام موسیٰ کاظم علیہ الصلوۃ والسلام سُنٛد۔ اکھ زٕژ دِژ امام موسیٰ کاظم علیہ السلام، اکھ زٕژ۔ سندی ابن شاہکس یوٗتاہ توٚگ، تیوٗتاہ کوٚرُم ظُلم مظلوم امامس۔ کیازِ أمِس ما اوس اتہِ کانٛہہ؟ یہِ اوس نا کُنُے۔ یہِ کٔمِس ونہِ ہے؟ یہِ کٔمِس ونہِ ہے؟ یہِ کٔمِس ونہِ ہے؟ بعضے اوس یہِ سندی ملعون کٲنٛسہِ رقاصہ، یِم نژن واجنہِ عورت، فاحشہ عورت چھِ آسان، تِمن اوس انان، ژانان اوسُکھ أتھۍ زندانس منٛز، تاکہِ بدنام کرون امام موسیٰ کاظم۔ سۄ رقاصہ چھِ پتہٕ گُلۍ گنڈان، ہیا سندی، کٔمِس چھُ ہم ونان بدنام کرُن؟ یہِ نہ چھُنہٕ سجدٕ پٮ۪ٹھ زانٛہہ سر تھوٚد تُلان، گاہے رکوع گاہے سجدٕ۔ زنجیرٕ لٲگتھٕے، سلام تٔمِس امامس پٮ۪ٹھ، یُس زنجیرو سانٕے آو توبدس برنہٕ، زنجیرو سانٕے آس کفن ولنہٕ۔ دپان، روا چھُ دُنیاہس منٛز، اگر کانٛہہ زندانس منٛز تہِ آسہِ، قٲدس منٛز تہِ آسہِ، وۄنۍ اگر زنجیٖر کٔرِتھ چھِس، وۄنۍ موٗد یہِ، وۄنۍ مٕژرٲوِس زنجیٖر۔ أمِس مٕژرایَکھ نہٕ تَمہِ پتہٕ تہِ زنجیٖرٕ کِہیٖنۍ۔ امامس چھُ سٮ۪ٹھاہ، سٮ۪ٹھاہ افسوس۔ ودو نا امامس أسۍ، کرو نا، دِمو نا تسلی و امام رضا، بلکہِ امام زمانس۔ سندی اوس بعضے کینٛژن شیعن انان، امہِ لۄکٹہِ روشن دان کِنۍ ہاوان، دپان اوسُکھ، "وٕچھِو، یہِ چھا، اتہِ کیٛاہ چھُ یِوان اتھِ؟" دپان ٲسۍ، "اسہِ چھُ یِوان بس فقط اکھ کپُر، اکھ پلو اکھ چھُ یِوان اتھِ۔" ہیا رٲفضیو، یہِ حظ چھُ تُہُنٛد امام، یہِ اوس پامہٕ دِوان سندی شاہد۔ عرض کرو امام موسیٰ بن جعفرس، پننِس جدس کرو عرض، میانہِ جدٕ، ژےٚ میوٗل یہِ میٖراث پننہِ دٮ۪دِ جناب زہرا سُنٛد۔ میٖراث روٚٹتھ جناب زہرا سُنٛد۔ دپان، ییٚلہِ سۄ کمزور گٔے نا جناب زہرا، سۄ ٲس نہٕ پتہٕ اتھِ یِوان کینٛہہ، یہِ چھا زہرا، یہِ چھا راضیہ مرضیہ؟ أتھۍ زندانس، یتھ زندانس منٛز امام موسیٰ کاظم، مظلوم امام، یہِ ونہِ کس ونہِ؟ گاہے دٔچھُن وٕچھان، گاہے کھووُر وٕچھان، زندان کٮ۪ن یِمن در و دیوارن وٕچھان، ییٚمِس نہٕ کانٛہہ وٲرثٕے وۄنۍ اتٮ۪ن موٗجوٗد آسہِ، یہِ کٔمِس ونہِ؟ یہِ ما ہیٚکہِ کٲنٛسے پنُن دود بٲوِتھ؟ دپان، اتھ چھُ لۄکُٹ روشن دانا اکھ، یِم تہِ وتہِ پکوٕنۍ ٲسۍ، تِم ٲسۍ کُنہِ ساتہٕ نظرٕ تراوان اتھ منٛز، اتھ زندانس منٛز۔ اکھ مسافرا آو اپٲرۍ، أمۍ دِژ نظر أتھۍ زندانس کُن، أتھۍ زندانس کُن۔ اللہ تعالیٰ دِنو اجر عظیم، اللہ تعالیٰ دِنو اجر عظیم۔ اکھ مسافر چھُ، أمۍ دِژ نظر امہِ روشن دانہٕ کِنۍ، أمۍ وُچھ یہِ زنجیرن ؤلِتھ کُس تام انسان۔ تِم زنجیرٕ یِم ماز ژٔٹِتھ وۄستہٕ تام واژمژ آسہٕ۔ دوٚپنس، ایا مظلوم قٲدی، ایا زندان، مےٚ چھُ بوٗزمُت رسوٗلِ خۄدایس نِش، اگر کانٛہہ زندٲنی آسہِ، أمِس ما چھِ پَے یہِ چھُ امامِ عالم؟ أمِس ما پَے یہِ چھُ امامِ عالم؟ دوٚپُس، اے مسافر، اے زندان، مےٚ چھُ بوٗزمُت، اگر زندٲنی کٲنٛسہِ ہٕنٛدِ خٲطرٕ دُعا کرِ، مےٚ چھُ باسان ژٕ چھُکھ مظلوٗم، ژٕ چھُکھ پتھر پیومُت، ژٕ چھُکھ بے گۄناہ، میانہِ خٲطرٕ کرکھ نا دُعا، سُہ دُعا گژھِ قبوٗل۔ دپان امامن تُل سر پٮ۪ٹھٕ سر، سجدٕ پٮ۪ٹھٕ سر تھوٚد۔ دوٚپنس، اے مسافر، وَن کُس دعا کرے؟ دوٚپنس، میانہِ خٲطرٕ یُس ژےٚ خۄش گژھی سُہ دعا کر۔ امامن ووٚننس، بہٕ کرے اکُے دعا۔ کیٛاہ؟ خۄدا مہ بنٲونَے زانٛہہ کٲنٛسہِ مُسلمان سُنٛد قٲدی۔ خۄدا مہ بنٲونَے کٲنٛسہِ مُسلمان سُنٛد قٲدی۔ کیٛازِ؟ کیٛازِ عزادارو؟ خۄدا مہ بنٲونَے کٲنٛسہِ مُسلمان سُنٛد قٲدی۔ کیٛازِ کہِ صُبحٲے چھُم اکھ تٲزیان ہٮ۪تھ یِوان، لایان چھُم تٲزیانہٕ، وُنہِ چھُس سۄے دگ للوان آسان۔ شامس چھُس بیٛاکھ تٲزیان ہٮ۪تھ یِوان۔ مولا، زنجیٖر چھِ یہِ کٔرِتھ، مولا، زولان چھِ یہِ گٔنٛڈِتھ، مولا، رزٕ چھےٚ یہِ کٔرِتھ۔ ول نظر تراوو امام زین العابدینس کُن، نظر تراوو کربلا کُن۔ مولا، ژےٚ آکھ زنجیرو سان ساونہٕ، زنجیرو سان آو چون جنازٕ کڑنہٕ، جنازے موسیٰ بن جعفر، بے کس تہٕ بے بس جنازٕ۔ دپان تٔمۍ سُنٛد جنازٕ روزِ سڑکہِ پٮ۪ٹھ، تٔمۍ سُنٛد جنازٕ روزِ کٔدلس پٮ۪ٹھ، ییٚمِس نہٕ ناو ہٮ۪نہٕ وول کانٛہہ آسہِ، ییٚمِس نہٕ وٲرِث کانٛہہ آسہِ، ییٚمِس نہٕ یاور کانٛہہ آسہِ۔ ہے، یہِ چھا لاوٲرِث کٔدلس پٮ۪ٹھ پیومُت؟ یہِ چھا لاوٲرِث کٔدلس پٮ۪ٹھ پیومُت؟ یہِ امامِ عالم چھُ، یہِ امامِ عالم چھُ۔ مگر وترا کروس عرض، أسۍ دپوس، مولا، ژٕ درٛاکھ زندانس منٛز ییٚمہِ دُنیا، زنجیٖر آسے کٔرِتھ، زولان آسے گٔنٛڈِتھ، مگر پۄپھ دٮ۪د ما ٲسٕے سۭتۍ بے سر ژادر؟ سکیٖنہٕ ما ٲسٕے تریش تریشہِ کران؟ پننِس بابُن سر ما اوسُے نٲزس پٮ۪ٹھ؟ سرِ عباس ما اوسُے نٲزس پٮ۪ٹھ؟ معصومن ما ٲسٕے اکٕے رز کٔرِتھ؟ نظرا تراوکھٕ امام زین العابدینس کُن، نظرا تراوکھٕ بیمارِ کربلاہس کُن۔ تٔمِس ٲس پۄپھ دٮ۪د بے سر ژادر۔ بیمار اوس، یہِ چھا روا اگر کانٛہہ بیمار آسہِ، تٔمِس یی نا زنجیٖر کرنہٕ، تٔمِس یی نا زولانہٕ گنٛڈنہٕ؟ عزادارو، گُرٮ۪ن برونٛہہ برونٛہہ آو دورناونہٕ بیمارِ کربلا۔ گُرٮ۪ن برونٛہہ برونٛہہ آو دورناونہٕ بیمارِ کربلا۔ یزدٕنِس دربارس منٛز کیٛاہ کوٚرُکھ؟ بیمارِ کربلاہس کُنی رز کٔرٕکھ معصومن تہٕ امام زین العابدینس۔ مگر امام زین العابدین تھووُکھ استاد یزدس برونٛہہ کنہِ۔ امام کیٛاہ چھُ ونان؟ ایا یزدہ، شرم یی تنے، ایا یزدہ، عار یی تنے۔ اگر میون بٔڈۍ بب رسول خدا زندٕ گژھِ، مےٚ ون سُہ زریا وٕنکیٚس، مےٚ آسن زنجیٖرٕ کٔرِتھ، مےٚ ون سُہ زریا وٕنکیٚس، مےٚ آسن زولانہٕ گٔنٛڈِتھ۔ بس یزدہ، مےٚ دِکھ نا یِژٕے مۄہلت، بہٕ یتھ دیوارس دِمہٕ ہا بہٕ تھر۔ یہِ چھُنا تھوٚکمُت؟ یہِ چھُنا لوٗسمُت؟ امام چھُنا ؤسۍ پیومُت؟ أمِس چھُنا کمرس خم گوٚمُت؟ دپان، وۄنۍ کیٛاہ کرِ ہے امام؟ زنجیٖر کٔرِتھ دی ہے، دیوارس دی ہے تھر۔ مگر شِمر کیٛاہ آو؟ أمۍ لٲے تٲزیانہٕ امامس۔ یان امامس تٲزیانہٕ آیہِ لاینہٕ، امام پیوٚو بُتھِ کِنۍ پتھر۔ ظلمِ کربلا کھۄتہٕ ظلما پیوٚو کُڈُر کوتاہ۔ ظلمِ کربلا کھۄتہٕ ظلما پیوٚو کُڈُر۔ نہ عزادارو نہ کٔرِو بیمارِ کربلا سۭتۍ۔ شام شام پھِران مدنٮ۪ن شام گوم پانو۔ یِم شام و کربلا وٲتمٕتۍ چھِو، نٔرتِو نا پننہِ پننہِ جایہِ جناب زینب سٕنٛدِ ناوٕ۔ کوتاہ بیمار بیمار دار مجلس منٛز نرِ تُلن بیمار کربلا سٕنٛدِ ناوٕ۔ شام کیو ستمو ڈُکرووُس پانو۔ بیمار کربلا سٕنٛدِ دۄکھ لد پانو۔ امام حسین دین و جزا، حضرت زینب بوٗزِن سٲنۍ صدا۔ جناب زینب دِن اتھ وطنس تتہِ گوٲہی، ییٚتہِ نہٕ سون گواہ آسہِ کانٛہہ۔ وۄنۍ کوتاہ۔ ظلمِ کربلا کھۄتہٕ ظلما پیوٚو کُڈُر۔ بوزان۔ امام زین العابدین ییٚمہِ ساتہٕ شام سپُد وارد، پۄپھ دیدن سان دربارِ یزید، دپان امام زین العابدین ییٚلہِ سانیو بچو وٕچھ گنبد دربارِ یزیدٕکۍ، سانٮ۪ن معصومن تہٕ مستوراتن ووت ودنُک ہوے، ودنُک ہوے۔ تانۍ آو شُمر، دوٚپنم، یا امام، ؤتھِو سٲری گُریو تہٕ اوٗنٹو پٮ۪ٹھ بۄن۔ مےٚ دوٚپمَس، شُمرا، اَسہِ کیٛازِ چھُ وَسُن بۄن؟ دوٚپنم، یا امام، تعظیٖم کر دربارِ یزیدس۔ أسۍ ؤلِن گُریو تہٕ اوٗنٹو پٮ۪ٹھ بۄن۔ ہا محبو، فرماوان چھُ مدینہ خاکہ، یا امام، ییٚلہِ اوٗنٹو پٮ۪ٹھٕ بۄن وٲلِو، ییٚلہِ گُرو پٮ۪ٹھٕ بۄن وٲلِو، پتہٕ کیٛاہ سلوٗک کوٚر تۄہہِ سۭتۍ ظٲلمو؟ کیٛاہ ونان امام زین العابدین؟ گۄڈٕ راز حلقس مےٚ تہٕ اُمہِ کلثومس، گۄڈٕ راز امام حسین دین مندو چھِ التماس دعا۔ شفیع چھِ امام زین العابدین۔ خدایا، پرٛٮ۪تھ کٲنٛسہِ ہٕنٛدۍ حاجت کر روا۔ آمین۔ عزادارو، ییٚلہِ امام جعفر صادق علیہ السلام شام گوٚو زیارتس، شام، بازار شام مٔنٛزۍ گُزریو۔ امام جعفر صادق علیہ السلامس اوس اکھ صحابی سۭتۍ، سُہ اوس ناو مفضل۔ امام صادق بیوٗٹھ شام کِس بازرس منٛز پتھر۔ عمامہٕ وولُن پتھر۔ مفضل آس، یا امام، عمامہٕ کیٛازِ وولُن؟ یِم چھِ شٲمی، شٲمی چھِ وٕچھان۔ عمامہٕ کیٛازِ وولُن پتھر؟ امام جعفر صادق ووٚتھُس، مفضل، اگر ژٕ میانیو أچھو وٕچھکھ، اگر ژٕ میانیو أچھو وٕچھکھ۔ دوٚپنس، یا امام، کیٛاہ؟ امام صادق ووٚتھُس، مفضل، تَل سا انصاف دِ۔ مےٚ وَن، ییٚتہِ پٮ۪ٹھ ہوٚت تام کوٗتاہ وقت لگہِ پکنس؟ ہوٚت تام کوٗتاہ وقت لگہِ پکنس؟ دوٚپنس، یا امام، یِم چھِ کٔژ تام، ژِہِم چھِ کٔژ تام قدم، 10 قدم۔ مفضل، ژےٚ ووٚنُتھ نا مےٚ کیٛازِ وول عمامہٕ بۄن؟ تیٚلہِ دِ انصاف۔ ییٚتہِ پٮ۪ٹھ ہوٚت تام لوٚگ نمازِ پیشنہِ پٮ۪ٹھ نمازِ شام تام جناب زینبس پکنس۔ نمازِ شام تام جناب زینبس پکنس۔ یا امام، ژٕ وَن، یوٗت وقت کیٛازِ لوٚگ پکنس؟ یوٗتاہ وقت کیٛازِ لوٚگ پکنس جناب زینبس؟ فرمونس، تِمن موسمن اوس نہٕ ٲسۍ دَب لگان۔ أسۍ ٲسۍ تِمن ہٮ۪وان تُلُن، مگر ظٲلِم ٲسۍ لایان۔ تِمن اَڑٕ کھورٮ۪ن اوس نہٕ۔ خدایا شفیع شی بیماری کر۔ مجلس منٛز حاضر بیمار، پرٛٮ۪تھ بیمارس کر شفای کامل عطا۔ آمین۔ ییٚلہِ دربارِ یزید ژاے، اکھ عجیب جملہ چھُ نقل صٲب فرماوان، "كانت سلام الله عليها في أرذل ثيابها۔" ییٚلہِ جناب زینب ژاے دربارِ یزید، حضرت زینب ٲس پنٕنۍ رِدا تھاوان ژوٗرِ۔ رِدا تھاوان ژوٗرِ۔ کیٛازِ ٲس تھاوان رِدا ژوٗرِ؟ تتھ ٲسۍ خۭمہٕ نارٕکۍ زدٕ گٲمٕتۍ۔ توے ٲسۍ خۭمہٕ نارٕکۍ زدٕ۔ ییٚلہِ یزید گوٚژھ تہٕ یِم دٔزمٕژ رِدا وٕچھُن، دَپہِ، "یہِ کٔمِس فقیٖر سُنٛد کوٗر چھِ؟" توے ٲس تھاوان رِدا ژوٗرِ جناب زینب۔ یزیدن کوٚر کلام۔ یزیدن ووٚنُس، "یا امام، ژٕ جوان چھُکھ، ؤسۍ ؤسۍ کیٛازِ چھُکھ پٮ۪وان؟ ژٕ ہرگاہ جوان، ژٕ کیٛازِ ؤسۍ ؤسۍ پٮ۪وان؟" دَپان امام زین العابدین ووٚتھُس، دوٚپنَس، "یزیدٕ، ژےٚ چھُے بوزُن بہٕ کیٛازِ چھُس ؤسۍ ؤسۍ پٮ۪وان؟ اگر بہٕ جوان چھُس۔" دوٚپنَس، "یزیدو، یورٕ چھُنہ بیمارا، نٔرۍ کُلہِ بیمارِ کربلا سٕنٛدِ ناو پننہِ پننہِ جایہِ۔ وٕچھان چھُکھ نا سٲلمو، بہٕ وَنے بہٕ کیٛازِ چھُس ؤسۍ ؤسۍ پٮ۪وان۔ ژٕ چھُکھ پانہٕ تختس پٮ۪ٹھ سایہِ۔" پانہٕ تختس پٮ۪ٹھ سایہِ۔ بس، بس، بس۔ حضرت زہرا کٔرنو رٲچھ، حضرت زہرا کٔرنو رٲچھ یِمن نرٮ۪ن، یِم نرِ وۄتھن امام حسینس ماتم کرنہٕ خٲطرٕ۔ میون زُو فدا تِمن، یِم پنُن امام حسین راتن۔ مگر یزیدن ووٚننس، دوٚپنس، یا امام، یہِ چھُکھ اَوٕ مۄکھٕ وَنان مےٚ یی عار، مےٚ یی نہٕ عار۔ یہِ چھَنہٕ مسجد نبوی کینٛہہ، یہِ چھُ دربارِ یزید۔ ژٕ گٔے راے آرام ماتم، پتھر دِمے نہٕ بیٚہنہٕ۔ دَپان امام زین العابدین ووٚتھُس، یزید، مےٚ چھُنہٕ پتھر بیٚہنُک کانٛہہ طمع۔ اما ظٲلمو، پتھر بیٚہنُک چھُم نہٕ تمنا، مگر بٲے دۄکھن سوٗر کوٚرُم۔ بہٕ کیٛاہ کرٕ، بہٕ کیٛاہ کرٕ یزید؟ ظٲلمو ودے۔ ہٕنٛدِس رنٛگس کیٛازِ تغیٖر گوٚمُت؟ مےٚ سۭتۍ کر کلام۔ جناب سکینہ کوٚر اشارٕ پننِس ۂٹِس کُن۔ غرض اوس یزید، کاش ژٕ میٲنِس ۂٹِس رز بیٚیہِ۔ بہٕ کرٕ ہا نا کلام۔ ۂٹِس آیہِ رز جیٚج کرنہٕ۔ جناب سکینن کٔڑۍ زٕ قدم برونٛٹھ۔ دوٚپنس، یزید، ژےٚ کوٚرُتھ سوال، رنٛگس کیٛازِ چھُے تغیٖر؟ اتھ دِمہٕ ہا بہٕ امام حسین کوٗر ییٚمہِ رنٛگہٕ جواب۔ فصاحتٕچ، بلاغتٕچ بادشاہ باے دی ہا ییٚمہِ اندازٕ جواب۔ دوٚپنس، یزدو، مےٚ دپیو، وۄنۍ وَلیو۔ وۄنۍ امام حسین کٔرٕن مےٚ سان شرم رٲچھ عطا۔ مےٚ دپیو، تَمہِ خوٗنہٕ منٛزٕ پنُن باب تُلہٕ۔ مےٚ دوٚپ پنُن باب تُلہن، کرہن دفن کفن شیرو، یہِ ژھیٚنمٕژ پوٗژ۔ سکینہ، یہِ چھُنہٕ میانہِ سوالُک جواب۔ مےٚ ووٚنمَے رنٛگس کیٛازِ چھُے تغیٖر گوٚمُت؟ بوز یزدو، بہٕ گٔیَس بابس امام حسینس نِش، مگر بہٕ کیٛاہ وَنَے ظٲلمو؟ تُجِس زورٕ شُم سٮ۪ٹھاہ۔ زورس تغیٖرو تنَے گوٚو۔ Subscribe now and press the bell icon. Never miss an update.